آز یۄس بدنٲمی چھِ سٲرسٕے عالمِ دُنیاہس منٛز، سۄ چھِ چانہِ تہٕ میانہِ وجہ۔ اسلامس بدنام کرنہٕ خٲطرٕ چھِ ژٕ تہٕ بہٕ بنیمٕتۍ وجہ۔ آز چھُ میون پیغام تۄہہِ یِہوٚے، پنُن علاقہٕ چمکٲیہُن پننہِ اخلاق تہٕ پننہِ کردار سۭتۍ، پننہِ گفتار سۭتۍ، انسانیتس سۭتۍ کٔرِو حسنِ سلوک۔ یہِ مسلک بٲزی ترٲیِو، یہِ پارٹی بٲزی ترٲیِو، أکِس اکھ کٔرِو رحم و کرمُک کردار، أکِس اکھ کٔرِو ہمدردی ہُنٛد کردار، أکِس اکھ کٔرِو بِہی خٲہی ہُنٛد کردار، أکِس اکھ یِیِو بکار، أکِس اکھ بٔنِو مددگار، أکِس اکھ بٔنِو رحم و کرمُک کردار پیش کرن وٲلۍ۔ ییٚلہِ تُہۍ أکِس اکھ کٔرِو رحم و کرمُک کردار، تیٚلہِ تھٲیِو وۄمید، تیٚلہِ کٔرِو آسمان وول رحم۔ اگر أکِس اکھ کوٚروٕ ظُلم، آز چھُ ظُلمٕے ظُلم أکِس اکھ۔ بوے چھُ بٲوِس سحر کران، بیٚنہِ چھِ بٲے سٕنٛدٮ۪ن اولادن سحر کران، باین چھُ پانہٕ ؤنۍ فتنہٕ فساد، ہمساین چھُ پانہٕ ؤنۍ فتنہٕ فساد، مٲلۍ پوٚتھرن چھُنہٕ پانہٕ ؤنۍ صلح، ماجہِ پوٚتھرن چھُنہٕ پانہٕ ؤنۍ صلح۔ دعویٰ چھُ واریاہ، بہٕ تہِ کرن دعویٰ، ژٕ تہِ کرن دعویٰ۔ ہمسایگی منٛز چھِنہٕ أکِس اکھ سۭتۍ کلام کران، ہمسایگی منٛز چھِنہٕ أکِس اکھ سۭتۍ تعلقات صحیح، رشتہٕ دٲری منٛز چھُ پانہٕ ؤنۍ بگاڑ، تعلقاتن منٛز چھُ پانہٕ ؤنۍ بگاڑ۔ خبر کوٗتاہ شب کٔرتو، دہوے شب ٲسۍتن کٔرمٕتۍ، اگر ہمسایگی منٛز تعلقاتن منٛز اوس بگاڑ، رشتہٕ دٲری منٛز تعلقاتن منٛز اوس بگاڑ، دہوے شب کرنہٕ پتہٕ تہِ گژھِ نہٕ حٲصِل۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، مےٚ کُن تھٲیِو خیال تہٕ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، لا يحل لرجل مسلم ان يهجر اخاه ثلاثة ایام۔ کٲنٛسہِ مُسلمانس چھُو نہٕ میون اجازت، سُہ ترٛایہِ پننِس بٲیِس سۭتۍ ترٛیٚیو دۄہو کھۄتہٕ زیادٕ کتھ۔ کٔژو دۄہو کھۄتہٕ؟ یتھ اتھس منٛز وُنہِ اوسُس بہٕ أکِس جایہِ شام برونٛٹھ، تتہِ تہِ ووٚن مےٚ یہِ کلام، تۄہہِ تہِ ونو۔ اگر ییٚمہِ اتھٕ سۭتۍ، تلوارِ سۭتۍ کانٛہہ کرہون قتل، أمِس کیٛاہ ونن؟ قٲتل۔ کیٛاہ وننس؟ أمِس کیٛاہ سزا چھُ؟ أمِس چھُ اسلٲمی سلطنتس منٛز سزا، یہِ کیٛاہ چھُ کرُن؟ قتل۔ فجزاؤه جهنم خالدين فيها۔ أمِس چھُ اللہ تعالیٰ ہس نِش ہمیشہِ خٲطرٕ جہنم۔ یہِ یی نہٕ جہنم منٛز نٮ۪بر کڑنہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمۍ بٲیِس سۭتۍ کٔر أکِس ؤریَس قطع تعلقی، أمِس چھُ تیُتھُے گۄناہ زن تہِ کوٚرُن بوے قتل۔ قٲتلس کوٗتاہ سزا چھُ؟ فجزاؤه جهنم خالدين۔ مگر ییٚمۍ ؤریَس آسہِ مُسلمان بٲیِس سۭتۍ کلام کوٚرمُت، گۄناہ چھُس تیُتھُے كقتله، زن کوٚرُن پنُن بوے قتل۔ أسۍ دِمو نظر، سانہِ سۭتۍ ما چھُ بگاڑ؟ سوسایٹی ما چھِ تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ میانہِ وجہ؟ پانہٕ ؤنۍ کٔرِو تعلقات مُسلمان آسنہٕ کِس صوٗرتس اندر مضبوٗط تہٕ مستحکم۔ مسلک بٲزی منٛز مہ کٔرِو أکِس اکھ سۭتۍ بگاڑ تہٕ فساد۔ ہمسایگی منٛز تھٲیِو تعلقات سٮ۪ٹھاہ رٕتۍ۔ کۭتیاہ رٕتۍ؟ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، ییٚلہِ صُبحن ژٕ تہٕ بہٕ گُزرو، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، تُہۍ چھِو رۄبن تھٲومٕتۍ گواہ رویہِ زٔمیٖنس پٮ۪ٹھ۔ یِژھ گوٲہی ژٕ دِکھ، سُے سلوٗک یی ژےٚ سۭتۍ کرنہٕ۔ یِژھ گوٲہی یہِ دی، سُے سلوٗک یی مےٚ سۭتۍ کرنہٕ۔ اگر ہمسایو ووٚن، یہِ اوس رُت، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، وجبت علیہ۔ بیٛاکھ تہِ گُزریو تہٕ أمِس تہِ ووٚن، وجبت علیہ۔ فرمووُکھ، دۄشوٕنی ووٚنوٕ تۄہہِ وجبت علیہ۔ فرموو، گۄڈٕنِکِس گُزرنہٕ وٲلِس متعلق دِژ ہمسایو گوٲہی، یہِ اوس رُت۔ فرمووُکھ، یِہٕنٛز گوٲہی کٔر رۄبن قبوٗل، أمِس کوٚر جنت وٲجِب پروردگارن۔ بیٛاکھ اکھ گُزریو، ہمسایو ووٚن، أمۍ ٲسۍ أسۍ تنگ أنۍمٕتۍ، اَسہِ گوٚو تکلیٖف نِش آزٲدی حٲصِل۔ فرمووُکھ، وجبت علیہ، أمِس کوٚر جہنم وٲجِب پروردگارن۔ عرشہِ والہِ آز چھِ بیمار آمٕتۍ، عرشہِ والہِ آز چھِ قرض دار آمٕتۍ، عرشہِ والہِ آز چھِ بے روزگار آمٕتۍ، عرشہِ والہِ آز چھِ بے اولاد آمٕتۍ، عرشہِ والہِ آز چھِ طلبا تہٕ طالبات آمژٕ، عرشہِ والہِ آز چھِ دکہٕ زد آمٕتۍ، عرشہِ والہِ آز چھِ پریشان حال آمٕتۍ۔ یِمن چھُ معلوٗم، یہِ چھِ سۄ دربار، ییٚتہِ وعدٕ کوٚر رۄبِ کایناتن، یُس یتھ دربارس اندر چھُ پژھِ سان منگان، تٔمِس چھُنہٕ خٲلی اتھو کڑان پروردگار۔ أسۍ چھِ از سارنٕے ہٕنٛدِ طرفہٕ کران زارٕ پار۔ یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ از دِ اُمت چہِ وِرگٔمژِ نایہِ تار۔ از کر قرض دارن ہٕنٛدِس قرضس نکھوُت۔ از سوز بے اولادن اولادِ صالح۔ از کر بیمارن شفایہِ کاملہ عطا۔ زٕ گوٚبرۍ ییہن از یور شبس۔ اکھ ییہا میون عاقب گوٚبُر، بیٚیہِ ییہا میون سجاد گوٚبُر، مگر دۄشوے چھِ وٕنکیٚنس بیمار۔ عرشہِ والہِ یِمن دۄن گوٚبرن سان، یِم تہِ عرب و عجمس اندر، یِم تہِ ویرناگس اندر، یِم تہِ سانٮ۪ن گرن اندر، یِم تہِ ہسپتالن اندر وٕنکیٚنس بیمار، از کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرزٮ۪م رُت روزگار عطا۔ یِم میٲنۍ گوٚبرۍ وٕنکیٚس کارٕ کِس تلاشس اندر، یِمن کٔرزٮ۪م حلال کار عطا، یِمن کٔرزٮ۪م جٲیز کارٕبار عطا۔ آمین یا رب العالمین۔ عرشہِ والہِ، واللہ نہٕ أسۍ تہِ آمٕتۍ از توبہٕ کرنہِ۔ اَسہِ چھُ اعتراف، اَسہِ چھُ 10، 20، 30 ؤرین گوٚمُت غلط۔ أسۍ چھِ اعتراف تقصیر کران چٲنِس دربارس اندر۔ اَسہِ چھُ أچھو سۭتۍ گوٚمُت غلط، اَسہِ چھُ اتھو سۭتۍ گوٚمُت غلط، اَسہِ چھُ کھۄرو سۭتۍ گوٚمُت غلط، اَسہِ چھُ دٔچھِنۍ گوٚمُت غلط، اَسہِ چھُ کھووُرۍ گوٚمُت غلط۔ مگر ژےٚ چھُتھ کوٚرمُت پننہِ دربارٕ وعدٕ، ییٚلہِ گۄناہ گار چھُ میانہِ دربارٕ آلو لایان، بہٕ چھُس أمۍ سُنٛد آلو قبوٗل کرنہٕ پتہٕ أمۍ سُنٛد توبہٕ کران قبوٗل۔ از کر ییٚمہِ جماعتُک توبہٕ کرُن قبوٗل۔ از کر سانٮ۪ن دٲنِستہٕ گۄناہن معاف۔ از کر سانٮ۪ن نادٲنِستہٕ گۄناہن معاف۔ آمین یا رب العالمین۔ انک انت التواب الرحیم۔ ژٕ چھُکھ پٔزۍ پٲٹھۍ توبہٕ قبوٗل کرن وول، ژٕ چھُکھ پٔزۍ پٲٹھۍ پننٮ۪ن بندن رحم کرن وول۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کٔر مےٚ حٲصِل روسیٲہی یا الٰہی عفو کر۔ کٔر مےٚ حٲصِل روسیٲہی یا الٰہی عفو کر۔ ربا عمر رووم در تباہی یا الٰہی عفو کر۔ عمر رووم در تباہی یا الٰہی عفو کر۔ لو روٗدُس قارِ بدنٕے زورور شیطان مےٚ گوم۔ لو روٗدُس قارِ بدنٕے زورور شیطان مےٚ گوم۔ درگنا گٔے سالہٕ ماہی، یا الٰہی عفو کر۔ درگنا گٔے سالہٕ ماہی، یا الٰہی عفو کر۔ عمر راوُم در تباہی، یا الٰہی عفو کر۔ عمر سورُے گۄناہ کٔرۍ کٔرۍ سیاہ موے وۄنۍ چھٔتیوم۔ عمر سورُے گۄناہ کٔرۍ کٔرۍ سیاہ موے وۄنۍ چھٔتیوم۔ کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ کٔر مےٚ حٲصِل رو سیٲہی، یا الٰہی عفو کر۔ نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم۔ نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ عمر راوُم در تبٲہی، یا الٰہی عفو کر۔ رۄبا کیٛاہ گژھی کم، تُل قلم لیکھ تم شقیقس از سعید۔ رۄبا کیٛاہ گژھی کم، تُل قلم لیکھ تم شقیقس از سعید۔ بوزتم یِم آہ و زٲری، یا الٰہی عفو کر۔ بوزتم یِم آہ و زٲری، یا الٰہی عفو کر۔ کر مےٚ حٲصِل رو سیٲہی، یا الٰہی عفو کر۔ عفو کرنُے ٹوٹھ چھُے ژےٚ، عفو چھُے چونُے ناو۔ عفو کرنُے ٹوٹھ چھُے ژےٚ، عفو چھُے چونُے ناو۔ عفو کرتم جرم و گناہی، یا الہی عفو کر۔ عفو کرتم جرم و گناہی، یا الہی عفو کر۔ عمر روم در تباہی، یا الہی عفو کر۔ کٔر مےٚ ہتھ روسیٲہی، یا الہی عفو کر۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و سلام، درود و رحمت، درود و عظمت ٲسِن کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ 1447 ہجری ہٕنٛدِس ماہ رمضان کِس ٲخری عشرٕچہِ ٲخری طاق رٲژ منٛز چھِ أسۍ جامع دارالسلام ویری ناگ اللہ تعالیٰ سٕنٛدِس گرس اندر پنٕنۍ پنٕنۍ مسائل، مشکلات، حاجات ہٮ۪تھ گٔمٕتۍ پُروۄمید جمع۔ اُمید چھِ، مزوٗر ییٚلہِ پنٕنۍ مزوٗرۍ چھُ مۄکلاوان، یہِ چھُ خوشی خوشی یِوان پننِس مجٲزی مٲلکس نِش مزوٗرۍ رٹنہٕ خٲطرٕ۔ أسۍ تہِ چھِ آمٕتۍ آز ماہ رمضانس منٛز روزدر روزنہٕ پتہٕ، قیام اللیل کرنہٕ پتہٕ، سخاوت کرنہٕ پتہٕ، تلاوت کرنہٕ پتہٕ، ذکر و اذکار کرنہٕ پتہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز پنُن انعام تہٕ پنُن تحفہٕ حٲصِل کرنہٕ خٲطرٕ۔ ساروی کھۄتہٕ بوٚڑ انعام چھُ اَسہِ، اللہ تعالیٰ گژھِ اَسہِ پٔتمہِ زندگی ہٕنٛز کوتٲہی تہٕ کمزوری درگُزر کرُن۔ مغفرت چھُ ساروی کھۄتہٕ بوٚڑ انعام۔ کیازِ؟ عبداللہ ابن عمر رضی اللہ عنہما کرن بیان، ابن ماجہ کہِ حوالہٕ، بہٕ اوسُس مجلس اندر، بیٚیہِ ٲسۍ واریاہ صحابہ، مگر بہٕ اوسُس سٮ۪ٹھاہ زیادٕ متوجہ محمد رسول اللہ صلی اللہ علیہ وسلم ہس کُن۔ مےٚ وٕچھ بار بار اکھ وظیفہٕ انان وِردِ زبان، اکھ کلمہٕ کران بار بار پننہِ زبٲنہِ مبارکہٕ ادا، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ لوٚگُس گٔنٛزراونہِ، اتھ مجلس منٛز کٔژِ لٹہِ پوٚر یہِ پننہِ پاک تہٕ مقدس زبٲنہِ نبی اکرم صلی اللہ علیہ وسلم۔ فرماوان، بہٕ چھُس گٔنٛزراوان، مےٚ آو 100 لٹہِ امیُک تعداد۔ 100 لٹہِ مونٛگُکھ أکسٕے مجلس اندر۔ منٛگان کیٛاہ ٲسۍ؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ اے میانہِ رب، منٛگن وول کُس؟ محمد رسول اللہ۔ گوٚبرو، یِم معصوم عن الخطا، یِم زندگی اندر نہ چھِ زانٛہہ گۄناہس قریب گٔمٕتۍ، نہ چھُ زانٛہہ گۄنہُک خیال آمُت، یِم برابر بچپن پٮ۪ٹھ چھِ معصوم عن الخطا۔ یِمن رب العالمینن وعدٕ کوٚر، لِيَغْفِرَ لَكَ اللَّهُ مَا تَقَدَّمَ مِنْ ذَنْبِكَ وَمَا تَأَخَّرَ وَيُتِمَّ نِعْمَتَهُ وَيَهْدِيَكَ صِرَاطًا مُسْتَقِيمًا۔ وعدٕ چھُے کران پروردگار، وعدٕ چھُے کران پنُن معبود برحق، وعدٕ چھُے کران پنُن پالن ہار۔ اگر زندگی اندر بتقاضے بشر کُنہِ ساتہٕ آسہِ تہِ کانٛہہ معاملہٕ آمُت تمہِ اندازٕ پیش، یتھ میانہِ مغفرتٕچ چھِ ضروٗرت، بہٕ چھُسی ونان، مےٚ کوٚرمے نبوت برٛونٛہمہِ زندگی تہِ پنُن مغفرت عطا۔ نبوت پتہٕ چہِ زندگی تہِ پنُن مغفرت عطا۔ کرکھ نا یہِ ڈٲلۍ از یتھ جماعتس عطا، کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ یہِ چھے مخلصن ہٕنٛز جماعت۔ نہ چھے یتھ جماعتس دینارن ہٕنٛز از لالچ، نہ چھے درہمن ہٕنٛز لالچ، نہ چھے یہِ جماعت آمٕژ دُنیٲیی اغراض حٲصِل کرنہٕ خٲطرٕ۔ چٲنۍ دٕرٕے مُختٔلِف اطراف و اکنافو پٮ۪ٹھ آمٕتۍ، بس ییٚمہِ خٲطرٕ۔ ییٚتہِ چھِ جوانن ہُنٛد بوٚڑ تعداد، ییٚتہِ چھِ بُزرگن ہُنٛد اکھ خاص تعداد، یِم رب العالمین سٕنٛدِ دربارٕ از راتس کرن زارٕ پار، اسہِ سارنٕے کرِ پننِس مغفرتس اندر جاے۔ عرشہِ والہِ از چھِ بیمار آمٕتۍ، عرشہِ والہِ از چھِ قرض دار آمٕتۍ، عرشہِ والہِ از چھِ بے روزگار آمٕتۍ، عرشہِ والہِ از چھِ بے اولاد آمٕتۍ، عرشہِ والہِ از چھِ طلبا تہٕ طالبات آمژٕ، عرشہِ والہِ از چھِ دکہٕ زد آمٕتۍ، عرشہِ والہِ از چھِ پریشان حال آمٕتۍ۔ یِمن چھُ معلوم، یہِ چھِ سۄ دربار، ییٚتہِ وعدٕ کوٚر ربِ کائناتن، یُس یتھ دربارس اندر چھُ پژھِ سان منگان، تٔمِس چھُنہٕ خٲلی اتھو کڑان پروردگار۔ أسۍ چھِ از سارنٕے ہٕنٛدِ طرفہٕ کران زارٕ پار، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ از دِ اُمت چہِ وِرگٔمژِ نایہِ تار، از کر قرض دارن ہٕنٛدِس قرضس نکھوت، از سوز بے اولادن اولادِ صالح، از کر بیمارن شفایہِ کاملہ عطا۔ زٕ گوٚبرۍ ییہن از یور شبس، اکھ ییہا میون عاقب گوٚبُر، بیٚیہِ ییہا میون سجاد گوٚبُر، مگر دۄشوے چھِ وٕنکیٚنس بیمار۔ عرشہِ والہِ یِمن دۄن گوٚبرن سان، یِم تہِ عرب و عجمس اندر، یِم تہِ ویرناگس اندر، یِم تہِ سانٮ۪ن گرن اندر، یِم تہِ ہسپتالن اندر وٕنکیٚنس بیمار، از کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرزٮ۪م رُت روزگار عطا۔ یِم میٲنۍ گوٚبرۍ وٕنکیٚس کارٕ کِس تلاشس اندر، یِمن کٔرزٮ۪م حلال کار عطا، یِمن کٔرزٮ۪م جٲیز کارٕبار عطا۔ آمین یا رب العالمین۔ دپان، مےٚ گٔنٛزرٲو أکسٕے مجلسہِ اندر۔ منگن وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ اکھ دلیٖل اکھ۔ ژٕ کوٗتاہ گژھکھ آسُن مغفرت ژھانڈن وول۔ ابن عمر فرماوان رضی اللہ عنہما، منگان چھُ، رب اغفر لی وتب علی انک انت التواب الرحیم۔ اے میانہِ پالن ہارا، ہتہِ لٹہِ چھِ أکسٕے مجلس اندر منگان نبی آخر الزمان صلی اللہ علیہ وسلم، مےٚ کٔرزٮ۪م پننِس مغفرتس اندر جاے۔ بہٕ چھُسے چانہِ دربار أکسٕے مجلس اندر ہتہِ لٹہِ توبہٕ کران، میون توبہٕ کرُن کٔرزِ قبوٗل۔ عرشہِ والہِ، واللہ نہٕ أسۍ تہِ آمٕتۍ از توبہٕ کرنہِ۔ اسہِ چھُ اعتراف، اسہِ چھُ 10، 20، 30 ؤرین گوٚمُت غلط۔ أسۍ چھِ اعتراف تقصیر کران چٲنِس دربارس اندر۔ اسہِ چھُ أچھو سۭتۍ گوٚمُت غلط، اسہِ چھُ اتھو سۭتۍ گوٚمُت غلط، اسہِ چھُ کھۄرو سۭتۍ گوٚمُت غلط، اسہِ چھُ دٔچھِنۍ گوٚمُت غلط، اسہِ چھُ کھووُرۍ گوٚمُت غلط۔ مگر ژےٚ چھُتھ کوٚرمُت پننہِ دربارٕ وعدٕ، ییٚلہِ گۄناہ گار چھُ میانہِ دربارٕ آلو لایان، بہٕ چھُس أمۍ سُنٛد آلو قبوٗل کرنہٕ پتہٕ أمۍ سُنٛد توبہٕ کران قبوٗل۔ از کر ییٚمہِ جماعتُک توبہٕ کرُن قبوٗل۔ از کر سانٮ۪ن دٲنِستہٕ گۄناہن معاف۔ از کر سانٮ۪ن نادٲنِستہٕ گۄناہن معاف۔ آمین یا رب العالمین۔ انک انت التواب الرحیم۔ ژٕ چھُکھ پٔزۍ پٲٹھۍ توبہٕ قبوٗل کرن وول، ژٕ چھُکھ پٔزۍ پٲٹھۍ پننٮ۪ن بندن رحم کرن وول۔ یتھ مسجد، یتھ جامعس چھُ شرف۔ 1447 ہجری ہُنٛد ماہ رمضان ییٚلہِ شروع گوٚو، اللہ تعالیٰ ہن دیُت مےٚ توفیق، ییٚمہِ رمضانُک گۄڈٕنیُک پروگرام تہِ کوٚر اَسہِ ییٚتھۍ جامعس اندر۔ ییٚمہِ رمضانُک ٲخری پروگرام تہِ چھُ از ییٚتھۍ جامع دارالسلامس اندر۔ این سعادت بزور بازو نیست۔ تا نبخشند، خدای بخشنده۔ انما الاعمال بالنیات۔ چھکھٕ چھُ کالہٕ تراوان آرام۔ یہِ چھُ یِہنٛدِ مُخلص آسنٕچ دٔلیٖل۔ میٲنۍ وجوٗدن ہیوٚک نہٕ اِنکارٕے کٔرِتھ۔ بہٕ چھُس رٮ۪تس روٗدمُت أکسٕے زنٛگہِ پٮ۪ٹھ۔ مےٚ چھُ لۄکُٹ آسنہٕ باوجوٗد پننِس عزیٖز سُنٛد حیا۔ یِمو یِم کتھٕ ونہِ، یِم کتھٕ آسہٕ مےٚ برابر پننِس وجوٗدس منٛز وٕنکیٚنس سرایت کران۔ بہٕ اوسُس أمِس یژھان ونُن، گوٚبرا تھکاوٹ چھِ، گوٚبرا آوریر چھُ، مگر اتہِ اوسُم نہٕ زُبٲنۍ پٮ۪ٹھ یِونٕے، کِتھ پٲٹھۍ ونس۔ یہِ چھُ تتھ علاقس منٛز میانیو یِمو ذمہ دارو تھوومُت ییٚتہِ اکھ رٲچھ در، اکھ ذمہ دار، لۄکُٹ آسنہٕ باوجوٗد، ییٚمۍ کمسٕے وقتس اندر تیُتھ پنُن کردار و گفتار دیُت پیش کٔرِتھ، ییٚمۍ سٲرٕے ضلعہٕ جمعیت کٔر مُتٲثر، ییٚمۍ سٲری میٲنۍ ذمہ دار کٔرۍ مُتٲثر۔ یہِ چھِ یِہنٛدِ مُخلص آسنٕچ دٔلیٖل۔ شخص چھُ کالچن شۄنٛگان۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، من اتی فراشہ، یہِ آو وضو کٔرِتھ، یُتھُے بسترس منٛز ژاو، نیت چھس، وہو ینوی ان یقوم یصلی من اللیل۔ نیت چھس بسترس اژنہٕ وِزِ، از وۄتھے بہٕ راتھ کیُتھ، بہٕ پرے انشاءاللہ تہجد نماز، بہٕ پرے رٲژ ہٕنٛز نماز۔ أمِس چھِ نیت۔ مگر فرماوان پیغمبر برحق صلی اللہ علیہ وسلم، فغلبته عیناه حتی اصبح۔ یوٚتام صُبحن بانگ پٔرٕکھ، أمِس گٔے چشمہٕ غٲلب، نِندٕر غٲلب، یہِ گوٚو نہٕ ہُشیار۔ أمِس پیٚیہِ برابر نِندٕر کوٚتام؟ یوٚتام صُبحن بانگ پوٚر، الصلاة خیر من النوم، یا بانگ پوٚر، اللہ اکبر، اللہ اکبر، یہِ گوٚو بیدار۔ وۄنۍ کیٛاہ کرِ؟ أمۍ چھِ کالچن کٔرمٕژ کمِچ نیت؟ تہجدٕچ نیت۔ فرماوان، کتب لہ ما نوی، نیت تھٲوٕس قبوٗل پروردگارن۔ نہ پرنٕے لیوٚکھُس تہجدُک ثواب ربِ کائناتن۔ نہ پرنٕے لیوٚکھُس کمیُک ثواب؟ تہجدُک ثواب۔ وکان نومہ صدقۃ علیہ من ربہ عز وجل۔ یژھان یہِ نِندٕر کٔرٕن، یہِ لیوٚکھُس پروردگارن پننہِ طرفہٕ صدقہٕ۔ دوٚپنس، یہِ گوٚوُے میانہِ طرفہٕ انعام۔ چھُ نیتس پٮ۪ٹھ دارمدار۔ بہٕ چھُسکھ لبن ییٚمہِ علاقٕکۍ ذمہٕ دار، سٮ۪ٹھاہ رٕژ نیت تہٕ سٮ۪ٹھاہ رُت اخلاص تھاون وٲلۍ۔ یِمن چھِ اللہ تعالیٰ ہن واریاہ رُت کردار کوٚرمُت عطا۔ یِہنٛدِس پرٛٮ۪تھ کُنہِ کارس چھُ شوٗب انان پروردگار، ییٚتہِ اورٕ تہِ أنِن سٲنِس کارٕبارس شوٗب۔ یہِ چھُ دیٖنِ رحمت، یہِ چھُ دیٖنِ شفقت۔ یہِ چھُ ونان، نیت گژھِوٕ تۄہہِ صحیح آسٕنۍ شب کرنہٕ وِزِ۔ ییٚمہِ نیت تُہۍ اورٕ چھِو آمٕتۍ، از دیٖوٕ برابر تمہِ نیتُک تُہۍ صلہ تہٕ بدلہٕ ذاتِ پاکہِ حضرت اللہ۔ نیت کیٛاہ چھُ؟ نبئ عبادی انی انا الغفور الرحیم۔ یِم چھِ آمٕتۍ ونن وٲلۍ ہٮ۪تھ گۄناہ گار۔ یِمن چھِ برابر تالہِ پٮ۪ٹھ کھۄرن تام گوٚمُت غلط۔ مگر یِمن یور یِنہٕ والٮ۪ن بوزناو شیٚش سورۃ الحجر کہِ حوالہٕ۔ نبئ عبادی۔ وَن حض یِمن شیٚش تہٕ خبر میانہِ طرفہٕ۔ حکم چھُ یِوان کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس، انی انا الغفور الرحیم۔ بہٕ چھُسو یِمن گۄناہ گارن سٮ۪ٹھاہ زیادٕ مغفرت کرن وول، سٮ۪ٹھاہ زیادٕ پننِس رحمتس اندر گۄتہٕ کرن وول۔ میٲنۍ رحمت چھِ ژھانڈان بہانہٕ پننِس بندس تہٕ بندی مغفرت کرنہٕ خٲطرٕ۔ رب العالمینس نِش گژھِ نہٕ زانٛہہ مایوس گژھُن۔ بہٕ کُس بُتھ ہٮ۪تھ گژھٕ؟ بہٕ کُس دامن ہٮ۪تھ گژھٕ؟ میون دامن چھُ بٔرِتھ، میٲنۍ پلو چھِ بٔرِتھ، میون وجود چھُ بٔرِتھ۔ رب العالمین چھُ پننِس بندس یژھان پننِس رحمت و مغفرتس اندر جاے کرُن، تٔمِس گژھِ بہانہٕ یُن بندس معاف کرنہٕ خٲطرٕ۔ خاتوٗنہ چھِ پکان، شیٚش بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم شریف کہِ حوالہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، ان امرأة بغیا، اکھ خاتوٗنہ چھِ پکان مگر چھِ بٲغی خاتوٗن، نافرمان خاتوٗن۔ یہِ چھِ پکان تہٕ أمِس سمکھیو وتہِ ہوٗن۔ کُس سمکھیوس؟ کلبا فی یوم حار یطوف ببئر۔ یہِ چھُ أکِس کِہرِس أنٛدۍ أنٛدۍ نژان، یہِ ہوٗن۔ أمِس چھِ زٮ۪و درٛٲمٕژ پھٔٹِتھ تریشہِ سۭتۍ، مگر یہِ چھُنہٕ پِلان اَتھ کِہرِس، أمۍ چھِ زٮ۪و کٔڑمٕژ نٮ۪بر۔ یہِ چھُ کوٗشِش کران، کُنہِ جایہِ ما چھُ سرٛیٚہہ، بہٕ پھیشہٕ ہا، بہٕ چاٹہٕ ہا۔ یہِ خاتوٗن چھِ أمِس ہوٗنِس وٕچھان، العطش، العطش کران۔ کاد یقتلہ العطش، قریب اوس یہِ گژھِ ہے تریشہِ ہٕنٛدِ وجہ ہلاک۔ فنزعت موقها فسقته فغفر لها به۔ فرماوان، أمۍ کوٚڑ موزٕ پننیو کھۄرو منٛز نٮ۪بر، أمۍ ترٛوو یہِ موزٕ کِہرِس منٛز، یہِ کھولُن اورٕ وزنٲیِتھ، اتھ دیُتُن چِڑ، یہِ ترٛووُن أمِس ہوٗنِس آبہٕ قطرٕ ٲسس منٛز۔ مگر چھِ بغیًا، یعنی نافرمان۔ کٔژن ؤرین چھِ روٗزمٕژ؟ حدیثس منٛز چھُنہٕ تہِ ہٲیِتھ۔ بہٕ چھُس کوٗشِش کران تۄہہِ تہٕ پانس سمجھاونس، رب العالمین کوٗتاہ چھُ پننٮ۪ن گۄناہ گار بندن مغفرت۔ أمِس گژھِ بہانہٕ یُن پروردگارس۔ تُہۍ آیوٕ آز جامع دارالسلامس اندر بیدار روزنہٕ خٲطرٕ۔ اُمید تھٲیزیو، ییٚمہِ نیت تُہۍ اورٕ چھِو آمٕتۍ، آز دی ضروٗر تمیُک بدلہٕ ذاتِ پاکہِ حضرت اللہ۔ رب العالمینن وٕچھ، أمۍ کٔر أمِس بے زبان جانورس سۭتۍ رُت سلوٗک۔ پروردگارس گٔے أمۍ سٕنٛز یہِ ادا پسند، فغفر لها به۔ یِہوٚے اکھ عمل بنٲو اللہ تعالیٰ ہن أمۍ سٕنٛدِ خٲطرٕ سبب، أمۍ سٕنٛدٮ۪ن 30، 40 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو بنی اسرائیلُک۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمان، بینما رجل یمشی بطریق، شخص چھُ پکان، مثال کے طور پر، مفہوم، ویر ناگ چھِ کُنہِ وتہِ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، اکھ شخص چھُ وتہِ پکان، وجد غصن شوک علی الطریق، أمۍ وٕچھ کٔنٛڈۍ لوٗرا پتھر أکِس جایہِ۔ یہِ کٔنٛڈۍ لوٗر وٕچھ أمۍ، دوٚپُن، مےٚ آیہِ یہِ اَتھِ، مگر یپٲرۍ ہیٚکہِ راتھ کیُتھ تہِ کانٛہہ پٔکِتھ۔ أمِس آو ذہنس منٛز خیال، أمۍ کیٛاہ کٔر کٲم؟ فأخره، أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد، دوٚپُن، یپٲرۍ گژھِ نہٕ مُسافِرن تکلیف واتُن۔ فأخره، أمۍ تُج یہِ تھوٚد، یہِ کٔنٛڈۍ لوٗر۔ فشکر اللہ لہ وغفر لہ۔ یہِ کٔنٛڈۍ لوٗر تھوٚد تُلٕنۍ بنوو سبب رۄبِ کائناتن أمۍ سٕنٛدِ خٲطرٕ۔ فرمونس، ژےٚ واتنووُتھ میانٮ۪ن بندن خیر، بلٲیی تہٕ نفع۔ پروردگار چھُے وعدٕ کران، یِم ژےٚ وُنیُک تام کبیرہ صغیرہ گۄناہ چھِی گٔمٕتۍ، چانٮ۪ن تمام گۄناہن کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ۔ أسۍ تہِ ونوس، آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ رحمتس پننِس مٕژر بر، اے خدائے ذوالجلال۔ مگر رب فرماوان، بہٕ چھُسو ضروٗر پنٕنۍ رحمت نٲزِل کرن وول، مگر کٔمِس؟ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد۔ فرموکھ، من لا یرحم لا یرحم۔ ضروٗر کرہو بہٕ پنٕنۍ رحمت عطا، مگر تُہۍ بٔنۍزیو میانٮ۪ن بندن سۭتۍ رُت سلوٗک کرن وٲلۍ۔ ییٚلہِ تُہۍ میانٮ۪ن بندن کٔرِو رُت سلوٗک، تۄہہِ کَرِوٕ پنٕنۍ رحمت عطا پروردگار۔ أمۍ کٔنٛڈۍ لوٗر تھوٚد تُلن وٲلۍ واتنو میانٮ۪ن بندن نفع۔ رب العالمینس گٔے أمۍ سٕنٛز یہِ ادا پسند۔ أمِس کوٚر عمرِ ہٕنٛدٮ۪ن گۄناہن مغفرت ذاتِ پاکہِ حضرت اللہ۔ اگر وۄنۍ تُہۍ تہِ چھِو یژھان مےٚ گژھِ کرُن اللہ تعالیٰ پنٕنۍ رحمت عطا، تیٚلہِ چھُو شرط، الراحمون یرحمہم الرحمن۔ یُس میانٮ۪ن بندن پٮ۪ٹھ کرِ رحم و کرم، تٔمۍ سٕے کرِ آسمان وول رحم۔ ارحموا من فی الارض یرحمکم من فی السماء۔ ؤلِو کٔرِو ژوٗرمِس شبس اندر وعدٕ رب العالمین سٕنٛدِ دربار۔ ؤلِو کٔرِو پوٗنٛژمِس شبس اندر وعدٕ رب العالمین سٕنٛدِ دربار۔ ؤلِو کٔرِو رٲژ ہٕنٛزِ انہِ گٹہِ منٛز وعدٕ رب العالمین سٕنٛدِ دربار۔ الراحمون یرحمہم الرحمن، ارحموا من فی الارض یرحمکم من فی السماء۔ یُس یژھان مےٚ گژھِ ماہِ رمضان پتہٕ تہِ رب العالمین تھاوُن رحمت جٲری، کُس کُس یژھان؟ سٲری، سٲری چھِنہ یژھان؟ رب دپان، بہٕ چھُس تٔمِس کران پنٕنۍ رحمت ہمیشہِ عطا، یُس زٔمیٖن والٮ۪ن پٮ۪ٹھ کرِ رحم۔ یُس کمن پٮ۪ٹھ کرِ رحم؟ زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم۔ فاروق اعظم چھُ خلیفۃ المسلمین، خلیفۃ المومنین، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ پکان، أمۍ وُچھ شخصا، یِہوٚے وُچھُن کشکول ہٮ۪تھ، بیٚچھِ بانہٕ ہٮ۪تھ۔ یہِ ونان لُکن، یتھ ترٲیِو کینٛژھا فی سبیل اللہ۔ فاروق اعظمن وُچھ یہِ پننِس دورس منٛز بیٚچھان۔ دوٚپنس، ژٕ کیازِ بیٚچھان؟ دوٚپنس، بہٕ حض ونے راز، بہٕ چھُس اہلِ کتابو منٛز، عیسایو منٛز۔ کمو منٛز؟ عیسایو منٛز۔ مےٚ چھُ پٮ۪وان اسلٲمی حکوٗمتس کُن جزیہِ دیُن ایئرلی، ییٚمہِ سۭتۍ أمِس اسلٲمی حکوٗمت چھِ پروٹیکشن دِوان، اسلٲمی حکوٗمت أمۍ سٕنٛدۍ حقوٗق ادا کران، اسلٲمی حکوٗمتس کُن چھُ کینٛہہ پٮ۪وان دیُن۔ بیٚیہِ چھُ عیال تہِ معصوٗم۔ وُنیُک تام ٲس مےٚ کۄٹھٮ۪ن ہوش، کۄٹھٮ۪ن طاقت، أچھن گاش۔ بہٕ اوسُس کماوان، اسلٲمی حکوٗمتس تہِ اوسُس جزیہِ دِوان، پنُن عیال تہِ اوسُن کھیاوان تہٕ چاوان۔ أچھن گٔے بینٲیی کمزور، کۄٹھٮ۪ن گوٚو طاقت کم۔ وۄنۍ روٗد نہٕ کمایہِ ہُنٛد طاقت، وۄنۍ چھُنہٕ بیٚچھنہٕ بغٲر چارَے۔ تُہۍ بوٗزِو شبِ قدرِ ہُنٛد پیغام کیٛاہ چھُ۔ فاروق اعظمن کٔرٕس تھپھ، واتنووُن اسلٲمی بیت المالس کُن۔ یہِ چھُ لیکھان قاضی ابو یوسف کتاب الخراجس منٛز۔ قاضی ابو یوسف گوٚو ابو حنیفہ، سٲری پٔرِو رحمت اللہ۔ أمۍ سُنٛد شاگرد خاص قاضی ابو یوسف رحمت اللہ علیہ۔ اگر کتاب الخراج أمۍ سٕنٛز پرو، اسلٲمی حکوٗمتس منٛز یِم تہِ فاینانشل ایشوز چھِ، تِمن تمامن چھِ ایڈریس کران قاضی ابو یوسف سٕنٛز کتاب الخراج۔ یہِ چھُ لیکھان اتھ منٛز فاروق اعظمن رضی اللہ تعالیٰ عنہ کٔر أمِس تھپھ۔ دوٚپنس، ولہٕ، نیوٗن اسلٲمی بیت المالس۔ اتہِ کوٚرُن انچارجس آلو۔ دوٚپنس، ییٚمِس تھٲیزِ منتھلی اسلٲمی بیت المالہٕ منٛز ضروٗریات زندگی خٲطرٕ تنخواہ۔ تٔمۍ دوٚپُس، یہِ حض چھُ عیٖسٲے۔ کیٛاہ چھُ؟ دوٚپنس، جوٲنی منٛز اوس یہِ اسلٲمی حکوٗمتس کُن جزیہِ بران۔ جوٲنی منٛز۔ وۄنۍ گوٚو یہِ بُڈٕ۔ اگر یہِ بُجرس منٛز أسۍ بے سہارا ترٛاوہون، یہِ چھُ اسلٲمی عدلس خلاف۔ یوٚتام یہِ زِندٕ چھُ، توٚتام گژھِ أمِس اسلٲمی بیت المال منٛز ترُن منتھلی خرچہٕ، یوٗتاہ أمِس تہٕ أمۍ سٕنٛدِس عیالس لگہِ۔ انسٲنیتس سۭتۍ کیٛاہ اوس سلوٗک؟ میانیو گوٚبرو، ماہِ رمضان چھُ یاد پاوان۔ اللہ تعالیٰ ہن چھِنہٕ أسۍ ہنٛگہٕ منٛگہٕ تھٲومٕتۍ 29 یا 30 دۄہن، 13 یا 14 گھنٹن فاقہٕ۔ اتھ منٛز چھُ اکھ فلسفہٕ اکھ، ییٚمِس گژھِ بۄچھِ ہُنٛد احساس۔ ییٚلہِ بۄچھِ چھِ آسان، انسان کیٛاہ ہیٚکہِ کٔرِتھ؟ امہِ پتہٕ یہِ بۄچھِ ہُنٛد احساس لبنہٕ پتہٕ کرِ یہِ پننِس أنٛدۍ پٔکِس منٛز یِم أمِس آسن روزن وٲلۍ، تِم مسلمان چھا یا غٲر مسلم چھا؟ یہِ تھٲیزیو یاد، تِم مسلمان چھا یا غٲر مسلم چھا؟ تتہِ چھُ ہٲیِتھ، "ارحموا من فی الارض"، زمینس پٮ۪ٹھ یِم تہِ روزن وٲلۍ چھِ، تِم مسلمان چھا یا غٲر مسلم چھا؟ یِمن سۭتۍ کٔرزیو رحم و کرمُک کردار۔ یرحمکم من فی السماء۔ تیٚلے کرِوٕ آسمان وول تۄہہِ پٮ۪ٹھ رحم۔ عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس چھِ وَنان فاتح مصر۔ کیٛاہ چھِس وَنان؟ فاتح مصر۔ ییٚلہِ مصرُک بادشاہ، تٔمِس ٲسۍ وَنان مقوقس، میٖم قاف واو قاف سیٖن، مقوقس۔ ییٚلہِ تٔمِس روٗمیو کوٚر ظُلم، تٔمۍ کوٚر فریاد فاروق اعظمس کُن رضی اللہ تعالیٰ۔ دوٚپنس، اسہِ چھِ روٗمی بادشاہ، یِم چھِ اسہِ ظُلم و تشدد کران، تُہۍ کٔرتو اسہِ مسلمان ٲسِتھ مدد۔ فاروق اعظمن سوٗز اکھ لشکر جرار یِمن مصر کٮ۪ن مظلوٗمن مدد کرنہٕ خٲطرٕ۔ مظلوٗم یُس آسہِ سُہ، یہِ گژھِ تھاوُن یاد۔ اگر مظلوٗم آسہِ غٲر مسلم تہِ، اگر سُہ کرِ بد دُعا، أمِس غٲر مسلم سُنٛد بد دُعا تہِ چھُنہٕ رد کران پروردگار، ییٚلہِ سُہ مظلوٗم آسہِ۔ فاروق اعظمن دوٚپُکھ، تُہۍ چھِو مظلوٗم، بہٕ کرہو تۄہہِ مدد۔ أمۍ سوٗز لشکر جرار، یِمن سوٗزُن زیُٹھ عمرو ابن العاص رضی اللہ تعالیٰ عنہ، عمرو ابن العاص رضی اللہ تعالیٰ۔ تِمو نیوٗ فوج سۭتۍ، تِم بیٖٹھۍ مصرس نٮ۪برٕ کنہِ۔ تتہِ گٲڑۍ تِمو خٲمہٕ، بیٚیہِ بنٲوٕکھ تتہِ اکھ جامع مسجد اکھ، تتھ چھِ وننٕے جامع عمرو ابن العاص رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ کوٚر یِمو مصر کٮ۪ن یِمن مظلوٗمن مدد۔ ییٚلہِ یِم مصرٕکۍ مظلوٗم گٔے ظُلمہٕ تل آزاد، وۄنۍ چھُ نیرُن امہِ شہرٕ منٛز۔ أمۍ ووٚن پننِس فوجس، دوٚپنکھ، یِم خٲمہٕ چھِو، یِم ؤٹِو وۄنۍ، أسۍ نیرو مدینہ شریف کُن واپس۔ یِم چھِ خٲمہٕ وٹان، أکِس خٲمس منٛز اوس کوترو بنوومُت اول، اتہِ اوس ترٛوومُت یِمو ٹھوٗل تہِ، یِمن ٲسۍ بچہِ تہِ، یِمن ٲسۍ۔ عمرو ابن العاص چھُ دپان یِمن، اسہِ پزِ نہٕ یہِ خٲمہٕ وٹُن کینٛہہ، کیازِ یِمن کوترن گژھن بچہِ ہلاک، بیٚیہِ گژھن یِہنٛدۍ ٹھوٗل ضایع۔ اسلٲمی تاریخ چھُس بہٕ تھوڑا ونان۔ یہِ خٲمہٕ تھٲیِو تُہۍ ایز it is, یِتھ پٲٹھۍ یہِ چھُ، تِتھے پٲٹھۍ۔ ییٚلہِ یِمو یہِ خٲمہٕ تھوٚو أتھی، اتھ چھِ ونان عربی پٲٹھۍ خٲمس فسطاط۔ کیٛاہ چھِس ونان؟ فسطاط۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ بنیو مصرس منٛز اکھ شہر، تتھ چھِ وننٕے شہرِ فسطاط۔ کیٛاہ چھِس ونان؟ سُہ کِتھ پٲٹھۍ بنیو؟ أمِس کوترٕ سُنٛد اول نہناوُن کوٚر نہٕ برداشت عمرو ابن ال، دوٚپُن، أمِس جانورس گژھن بچہِ تہِ ضایع، ٹھوٗل تہِ ضایع۔ یہِ شہر بنیو خۭمہٕ کِس ناوس پٮ۪ٹھ۔ یہِ شہر گوٚو کائناتس منٛز مشہوٗر شہرِ فسطاط، شہرِ۔ ماہِ رمضان چھُ ژےٚ تہٕ مےٚ، شبِ قدر چھِ ژےٚ تہٕ مےٚ دعوت دِوان۔ ژٕ وٕچھ چون تہٕ میون کردار کیٛاہ چھُ انسٲنیتس تام۔ اگر ژٕ انسانیتس پٮ۪ٹھ چھُکھ رحم و کرم کرن وول، تیٚلہِ تھاو وۄمید، ژےٚ پٮ۪ٹھ کرِ آسمان وول رحم۔ ییٚلہِ ژٕ زٔمیٖن والٮ۪ن پٮ۪ٹھ چھُکھ رحم و کرم کرن وول، ژےٚ پٮ۪ٹھ کرِ آسمان وول رحم۔ وتہِ چھُ گُزران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اوٚنمُت امام بخاریَن الادب المفردس منٛز۔ امہِ حدیثُک راوی چھُ عبداللہ ابن عباس رضی اللہ عنہما۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ وتہِ پکان، أمۍ وُچھ شخصن ژھاوجہ پٲمٕژ پتھر۔ أمِس تھٲیِتھ اکھ کھۄر گردنہِ پٮ۪ٹھ، اکہِ اتھٕ کٔرِتھ تھپھ، بیٚیہِ اتھِ دِوان شراکہِ پھش۔ یہِ ژھاوٕج چھِ أمِس معصوم چشمو وٕچھان۔ کٔمِس؟ أمِس شراکہِ پھش دِنہٕ وٲلِس۔ یہِ چھِ پتھر پٲمٕژ أمۍ۔ پیغمبر کریم صلی اللہ علیہ وسلمس پیٚیہِ نظر، أمۍ شخصن چھِ ژھاوٕج پٲمٕژ، اکھ کھۄر چھُس تھٲیِتھ گردنہِ پٮ۪ٹھ، اکہِ اتھٕ چھُس کٔرِتھ تھپھ، بیٚیہِ اتھٕ چھُ دِوان شراکہِ۔ تُہۍ وٕچھِو تعلیٖم کیٛاہ چھِ۔ فرموس، افلا قبل ھذا؟ ہتا أمِس جانورس پتھر پٲیِتھ شراکہِ پھش دِنہٕ والیا، افلا قبل ھذا؟ ژٕ ہیٚکہِ ہٮ۪کھ نا شراکہِ امہِ برونٛٹھ پھش دِتھ؟ اترید ان تمیتها موتتین؟ ژٕ چھی ہے نا یہِ ژھاوٕج یژھان اکہِ موتہٕ بجایہِ زٕ موت مارٕنۍ؟ اکھ موت چھُ أمِس یِوان ییٚمہِ ساتہٕ ژٕ أمِس تھی شراکہِ چھُکھ پھش دِوان، بیٛاکھ موت گوٚو ییٚمہِ ساتہٕ شاہ رگ ژٹہس۔ فرماوان چھِس، ادٕ چھِ یہِ بے زبان، مگر یہِ کردار، یہِ گفتار چھُے نہٕ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ۔ ول بوز سٲنۍ تعلیٖم۔ سٲنۍ تعلیٖم چھے، من رحم ولو ذبیحة عصفور۔ اگر ژٔر تہِ آسہِ ذبح کرٕنۍ، یۄس بظٲہر حقیٖر جانور، اگر ژٔر تہِ آسہِ ذبح کرٕنۍ، مگر من رحم ولو ذبیحة عصفور، ییٚمۍ ژٔر مارنہٕ وِزِ تہِ ہیوٚت رحم و کرمہٕ کِس کردارس کٲم، رحمہ اللہ یوم القیامہ، أمۍ سٕے صاحبس کرِ قیامس دۄہ پنُن رحم و کرم عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل۔ یہِ گوٚو ژٔر۔ وۄنۍ ییٚلہِ انسان آسہِ، وۄنۍ کیٛاہ آسہِ؟ تتہِ کیٛاہ چھُ ہٲیِتھ؟ ومن احیاها، ییٚمۍ اکھ انسان بچوو۔ کیٛاہ بچووُن؟ یہِ اوس بۄچھِ سۭتۍ موٗدمُت۔ صدقے فطر کیٛازِ چھُ روزان؟ کٔژ وجہ چھِ صدقے فطر دِنس؟ زٕ وجہ۔ گۄڈٕنیُک وجہ چھُ، بہٕ چھُس بشر، بہٕ ہٮ۪کہٕ نہٕ ماہِ رمضانس تمہِ انداز قدر کٔرِتھ، ییٚمہِ انداز مےٚ حق، مےٚ ہیٚکہِ کوتٲہی تہِ گٔژھِتھ۔ فرمووُکھ، اکھ کری تِم کوتٲہی صدقۃ الفطر ادا کرنہٕ سۭتۍ معاف پروردگار۔ دوٚیِم چھُ امہِ موٗجوٗب صدقے فطر فرض، یُس عیٖد دۄہ عیٖد نمازِ برونٛہہ برونٛہہ زیٚیہِ، عیٖد نمازِ برونٛہہ برونٛہہ یُس زیٚیہِ، ویرناگس اندر، ویجبیٲرِس اندر، اسلام آبادس اندر، ڈوٗرِس اندر، یُس یہِ عیٖد نمازِ برونٛہہ برونٛہہ زیٚیہِ، أمِس تہِ چھُ برابر دیُن 2.5 کِلوٗ تہٕ 50 گرام۔ 2.5 کِلوٗ تہٕ أمۍ نے روزٕ تھایے۔ یہِ چھُ رفیع القلم۔ گرس منٛز چھِ 10 بٲژ، زٕ بٲژ، ژور بٲژ چھِ وُنہِ رفیع القلم۔ یِم چھِ وُنہِ لۄکٕٹۍ، یِم چھِ دۄد چٮ۪وان، یِم چھِ کھۄکھٕج کران، یِمن چھنہٕ وُنہِ روزٕ فرض۔ مگر اسلامن دوٚپ، دَہوٕنی بٲژن چھُ دیُن 2.5 کِلوٗ تہٕ 50-50 گرام۔ برابر چھُ یِمن صدقۃ الفطر دیُن۔ کیازِ؟ فرماوان، ژٕ کرناوہن مسکین تہِ خوشی سان عیٖد، ژٕ کرناوہن غریٖب تہِ خوشی سان عیٖد، ژٕ کرناوہن کمزور تہِ خوشی سان عیٖد۔ ای الاسلام خیر، اسلام چھُ سورُے خٲر۔ مگر شخص چھُ عرض کران، مےٚ ؤنۍتو اسلام چہِ کۄم خوٗبی چھِ ساروی کھۄتہٕ افضل یا رسول اللہ صلی اللہ علیہ؟ اسلامٕچ کٕہٕنۍ تہِ ادا چھنہٕ کمزور، پرٛٮ۪تھ کانٛہہ اسلامٕچ ادا چھِ کمال واجِنۍ۔ مگر شخص چھُ عرض کران، زٕ سوال کرٕ بہٕ، یِم تھٲیزیو تُہۍ یاد، یِم لگنو تۄہہِ بکار۔ گۄڈٕنیُک سوال، أي المسلمين أفضل؟ حنفی، شافعی، اہل حدیث، دیوبندی، کینٛہہ تام، کینٛہہ تام، کینٛہہ تام چھُ اَسہِ ناو پننِس پانس تھوٚومُت، مگر شخصن کوٚر عرض، أي المسلمين أفضل؟ یِمو ساروٕے پارٹیو منٛز یِم تہِ وٕنکیٚس چھِ، یِمو ساروٕے مُسلمانو منٛز کُس مُسلمان چھُ افضل؟ اہل الحدیث کرِ دعویٰ بٕے، حنفی بوے کرِ دعویٰ، کرو نا سٲری أسۍ دعویٰ، مگر جواب چھُ معتبر، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ تِمن آیہِ زٕ سوال کرنہٕ۔ اکھ سوال آو کرنہٕ، مُسلمانو منٛز کُس گوٚو افضل؟ بیٛاکھ سوال آو کرنہٕ، أي الإسلام خير؟ اسلام چہِ کۄم خوٗبی چھِ ساروی کھۄتہٕ بہتر؟ دۄشوٕنی سوالن دِتُکھ جواب۔ فرمووُکھ، مُسلمانن منٛز گوٚو ساروی کھۄتہٕ افضل سُہ۔ پتہٕ مت ٲسۍتن سُہ صدر ودر کینٛہہ، سُہ مت ٲسۍتن پتہٕ نامدار کینٛہہ، سُہ ٲسۍتن پتہٕ عام۔ فرمووُکھ، من سلم المسلمون من لسانه ويده۔ یہِ کہِ یِمو دۄیو تانو سۭتۍ گژھِ آسُن بیٚین مُسلمانن سلامتی بخشان، نہ گژھِ ییٚمہِ سۭتۍ کٲنٛسہِ تکلیف واتناوُن، نہ گژھِ ییٚمہِ سۭتۍ کٲنٛسہِ تکلیف واتناوُن۔ اگر یہِ تھووُن مُسلمانن ہٕنٛدِ خٲطرٕ رُت، بیٚیہِ تھووُن یہِ رُت، تیٚلہِ دیُت ساروٕے کھۄتہٕ افضل قرار محمد رسول اللہ۔ ییٚمہِ کھۄتہٕ ٲسۍتنس زیوٗٹھ ریش، ییٚتھس ٲسۍتنس کارا کُلی، دوٗرے ٲسۍتنس سلام کران لُکھ، تھوٚد ٲسۍتن لُکھ وۄتھان۔ اگر ییٚمہِ سۭتۍ اوس مُسلمانن واتناوان تکلیف، ییٚمہِ سۭتۍ اوس واتناوان تکلیف، کینٛہہ دیُت نہٕ رُت مُسلمان قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اسلام چہِ زٕ خوٗبی چھِ ساروی کھۄتہٕ افضل۔ کٔژ خوٗبی؟ فرمووُکھ، تطعم الطعام، پانے یوت ٲسۍزیو نہٕ کھٮ۪وان، خیال ٲسۍزیو تھاوان۔ ماہ رمضان چھُ یی پاوان یاد۔ رشتہٕ دٲری منٛز چھُ کٲنٛسہِ بناوان امیر پروردگار۔ مےٚ تگیا ونُن، تۄہہِ تگوٕ بوزُن، تُہۍ چھِو زانن وٲلۍ۔ یُس یہِ رشتہٕ دٲری منٛز کٲنٛسہِ چھُنہ آبٲدی دِوان پروردگار، یہِ چھُ أمِس آزمٲیش آسان باقٕے رشتہٕ دارن مقابل۔ اللہ تعالیٰ ہن چھُ أمِس عزت دیُتمُت، بیٚیہِ چھِنس دِژمٕژ مال و دولت۔ رب العالمین چھُ یژھان أمِس آزماوُن، بہٕ وٕچھ أمِس روزِ نہ غریٖب رشتہٕ دار یاد، بہٕ وٕچھ أمِس روزِ نہ مسکیٖن رشتہٕ دار۔ اگر أمِس یاد روٗدۍ، تیٚلہِ چھُس عزت تہِ بڑاوان، دولت تہِ بڑاوان پروردگار۔ اگر نہٕ أمِس تِم یاد روٗدۍ، تِہُنٛد گرٕ یُن چھُ أمِس وۄنۍ گۄبان، تیٚلہِ تھایہِ یاد باغہٕ والٮ۪ن ہُنٛد قصہٕ۔ یِمن مول اوس باغس کران ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ اکھ حصہٕ اوس دِوان مسکیٖنن، بیٛاکھ حصہٕ اوس خرچاوان باغس پٮ۪ٹھ، بیٛاکھ حصہٕ اوس دِوان رۄبِ کایناتس۔ ترٛےٚ حصہٕ اوس کران باغس۔ ییٚلہِ مول گُزریو، یِمو نیٚچویو دوٚپ، یہِ سون مول چھُ اوسمُت نعوذ باللہ عقلہِ بغٲر۔ ییٚلہِ یِم صُبحن بارٕنۍ درٛایہِ، یِم چھِ پکان، مگر یِمن چھُنہٕ پنُن باغ یِوان نظرِ۔ قرآنِ مجید چھُ ونان، فَأَصْبَحُوا كَالصَّرِيمِ۔ یِہُنٛد باغ اوس راتھ کیُتُے ملیا میٹ کوٚرمُت پروردگارن۔ یِہنٛدِس باغس اوس نہٕ نیبہٕ نشان تہِ تھوٚومُت ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ چھُ فرماوان، فَأَمَّا الْإِنسَانُ إِذَا مَا ابْتَلَاهُ رَبُّهُ فَأَكْرَمَهُ وَنَعَّمَهُ۔ اے ویردان کہِ مسلمانا، اے ماہ رمضان کہِ ٲخری طاق رٲژ منٛز بیدار روزن والیا، عزت تہِ چھے میٲنۍ آزمٲیش، نعمت تہِ چھے میٲنۍ آزمٲیش۔ ییٚلہِ بہٕ دِوان چھُس، یہِ خۄش چھُ گژھان۔ فَيَقُولُ رَبِّي أَكْرَمَنِ۔ دپان، اللہ تعالیٰ ہن زونُس بہٕ اتھ قٲبِل، بہٕ بنووُس اللہ تعالیٰ ہن عزت وول، آسوٗدٕ حال، بنگلہٕ، گاڑِ، دُکان، دولت، بینک بیلنس۔ مگر رٮ۪تھ کھنٛڈ گژھن، ؤری کھنٛڈ گژھن، 4 ؤری گژھن، 5 ؤری گژھن۔ وَأَمَّا إِذَا مَا ابْتَلَاهُ فَقَدَرَ عَلَيْهِ رِزْقَهُ۔ 2-3 ؤری گژھن تہٕ أمِس چھُ تنگ کران رِزق پروردگار۔ أمِس نہٕ نہ دُکانسٕے فٲیدٕ، نہ باغسٕے فٲیدٕ، نہ چھُ أمِس وۄنۍ آسوٗدٕ حٲلی، أمِس ہیوٚتُن اَتھٕ تنگ گژھُن۔ فرماوان رۄب، فَیَقُولُ رَبِّ أَهَانَنِ۔ یہِ چھُ سارنٕے وَنان، تَس کوٹھس پیوٚو تاوَن، سُہ گوٚو ذلیل تہٕ خوار۔ لَرِ روٗد نہٕ گاسہٕ، تَس کوٹھس گٔے کمزوری تہٕ ناتوٲنی۔ رۄب چھُس دَپان، مےٚ نا کوٚرُے ظُلُم۔ رۄب چھُس دَپان، مےٚ نا کھیوٚنُے ہنٛگہٕ منٛگہٕ کینٛہہ۔ رۄب چھُس دَپان، مےٚ نیوٗے نہٕ ہنٛگہٕ منٛگہٕ واپس کینٛہہ۔ كَلَّا بَل لَا تُكْرِمُونَ الْيَتِيمَ۔ یہِ ٲسٕے آزمٲیش۔ ژےٚ ٲسی محلس منٛز ژور یتیٖم، رشتہٕ دٲری منٛز ژور یتیٖم۔ یِمن 4 ؤرین منٛز چھُتھ نہٕ ژےٚ اَکہِ لٹہِ تہِ تِہُنٛد خیالا کوٚرمُت۔ كَلَّا بَل لَا تُكْرِمُونَ الْيَتِيمَ وَلَا تَحَاضُّونَ عَلَىٰ طَعَامِ الْمِسْكِينِ۔ ییٚلہِ مسکیٖن اوسُے برٛونٛہہ کُن یِوان، تٔمِس اوسُکھ دَکہٕ تہٕ دٲلۍ دِوان۔ مسکیٖن سٕنٛدِ کھیٛاوناونُک تہٕ چاوناونُک چھُتھ نہٕ انتظامہ کوٚرمُت۔ اسلامٕچ زٕ خوٗبی چھِ ساروی کھۄتہٕ پسندیدٕ۔ تُطْعِمُ الطَّعَامَ۔ پانے یوت ٲسۍ نہٕ یٔڈ بٔرِتھ کھٮ۪وان۔ غریٖبن، مسکیٖنن، نوتوانن، پتھر پیٚمتٮ۪ن ہُنٛد ٲسۍ زِ تھاوان خیال۔ دعویٰ چھُ بوٚڑ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر ایمان أنِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ تُہنٛدیو اسلافو اوٚن، تیٚلہِ لٔبِو تُہۍ ہدایت۔ اسلافن منٛز چھُ اکھ ناو، ییٚمۍ سُنٛد مےٚ وُنۍ تہِ ہیوٚت، أمِس چھُ ناو عبداللہ ابن عمر۔ سٲری پٔرِو رضی اللہ۔ أمِس چھِ کلہیٖر وٲژمٕژ تحفہٕ گرٕ۔ کیٛاہ چھِ وٲژمٕژ؟ أمۍ ووٚن پننٮ۪ن گرِکٮ۪ن، دوٚپنکھ، اسہِ کھیوٚو ییٚمہِ ہفتہٕ ماز، مگر ییٚمِس ہمسایس ووت 2 ہفتہٕ کھٮ۪نسٕے، أمۍ سٕے نِمو آز یہِ کلہیٖر تحفتن۔ تہٕ پِلنٲوُکھ یُس لرِ اوس ہمسایہِ۔ أمۍ ہمساین دوٚپ پننٮ۪ن گرِکٮ۪ن، اسہِ ووت 2 ہفتہٕ کھٮ۪نسٕے، ہُمن ووت سانہِ کھۄتہٕ زیادٕ وقت ماز کھٮ۪نسٕے۔ لرِ یُس ہمسایہِ، أمۍ سٕے دِمو۔ پِلنٲوُکھ ترٛیٚیمِس ہمسایس۔ ترٛیٚیِم ہمساین ووٚن پننِس عیالس، مےٚ چھُ باسان، سٲنِس ییٚمِس ہمسایس ووت سانہِ کھۄتہٕ زیادٕ وقت ماز کھٮ۪نسٕے۔ پِلنٲوُکھ أمِس۔ کلہیٖر چھِ پھیران 11 گرن۔ کٔژن گرن؟ 11 گرٕ پھیرنہٕ پتہٕ وٲژ بیٚیہِ کلہیٖر واپس عبداللہ ابن عمر سُنٛد گرٕ رضی اللہ عنہما۔ تۄہہِ چھا فکرِ تران ہمسایگی کیٛاہ ٲس؟ تۄہہِ چھا فکرِ تران؟ آز کیٛاہ چھِ ہمسایگی؟ آز گژھِ نہٕ وُچھُن ہمساے ییٚمۍ کیٛاہ اوٚن ٹھیلس اندر، ییٚمۍ کیٛاہ اوٚن لفافس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ ماز آسٮ۪کھ انان، اگر نہٕ توفیق میلی ماز پھوٚل سوزنس، رس قطرٕ ٲسۍزٮ۪س کران زیادٕ، مگر ہمساے ٲسۍزٮ۪ن نہٕ امہِ نعمتہٕ نِش محروم کران۔ اگر بغار کرنہٕ سۭتۍ أمۍ سٕنٛدِس عیالس ووت تکلیف، یِم چھِ کھٮ۪وان دۄہے نعمژ، اسہِ ووت رٮ۪تھ کھٮ۪نسٕے۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم ہمسایہِ گژھنی قیامس دۄہ اویزان۔ یِم گژھنی قیامس دۄہ۔ پروردگار، ییٚمِس پرٛژھ، دپُکھ، بغارے ٲسوٕ کران، اگر نہٕ ناٹہٕ پھوٚل سوزنُک اوسُے توفیق، اسہِ سوٗزِ ہے شۄربے، اسہِ سوٗزِ ہے رس قطرے، مگر یِمن غریٖبن ہُنٛد تھٲیزِ خیال۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یُس یہِ اسلام چھُ پھٔہلیومُت، غور کٔرزیو، غور کٔرزیو، یُس یہِ اسلام چھُ اطراف و اکنافن منٛز پھٔہلیومُت، تلوارِ بغٲر، لڑایہِ بغٲر، جھگڑٕ بغٲر، جنگہٕ بغٲر، غزوٕ بغٲر، اتھ پٔتۍ کِنۍ چھُ اوسمُت ہمدردی ہُنٛد کردار، خیر خواہی ہُنٛد کردار، بہی خواہی ہُنٛد کردار۔ امام بخاریَن اوٚنمُت، عطر اللہ مرقدہ۔ حضرت انس بن مالک چھُ راوی رضی اللہ تعالیٰ عنہ۔ نیران نیران تھٲیِو تُہۍ یاد، کینٛژن منٹن منٛز، پتہٕ کرو دعا انشاءاللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ صحابن سۭتۍ بِہِتھ، جاء رجل فقال یا رسول اللہ صلی اللہ علیہ وسلم۔ اندر ژاو شخصا، اتہِ چھُ صحابن ہٕنٛز جماعت، صحابن منٛز چھُ آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخصن دِژ کرٛٮ۪کھ، انی مجہود، بہٕ حض پتھر پیوٚمُت، بہٕ حض بے کس، بہٕ حض نوتان، بہٕ حض بۄچھِ ہیوٚت، مےٚ حض واریاہ کال ووتمُت نعمت تناول کرنسٕے، میانہِ کھیاوناونُک کٔرِو انتظام۔ فارسل الی نسائہ، صحابیس کوٚرُکھ حکم، قم یا فلان، گژھ سا کھڑا، گژھ ماجہِ نِش، عائشہ رضی اللہ تعالیٰ عنہا، حفصہ رضی اللہ تعالیٰ عنہا، ام سلمہ رضی اللہ تعالیٰ عنہا، گژھ تتہِ وٕچھ کینٛہہ ما چھُ۔ یہِ بۄچھِ ہیوٚت کھیاوہون تہٕ چاوہون۔ گوٚو یہِ صحابی پننٮ۪ن ماجن نِش، چانٮ۪ن تہٕ میانٮ۪ن ماجن نِش، مومنن ہٕنٛزن ماجن نِش۔ تورٕ آو شیش، فلم یجدہ شیئا۔ گرس اندر نہ حض چھُے کٕہٕنۍ چیٖز یا رسول اللہ، الا الماء، صرف چھُ لیٚجہِ اندر، صرف چھُ دیٖگچس اندر، صرف چھُ گرس اندر نٔٹِس منٛز آب، آبٕے اوت چھُ گرس اندر۔ سارنٕے ماجن پھیوٗر یہِ صحابی۔ پرٛٮ۪تھ کانٛہہ موج چھِ دپان، گوٚبرا، ییٚتہِ چھُنہٕ آبہٕ بغٲر کِہیٖنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلمس چھُ یہِ بۄچھِ ہیوٚت برونٛٹھ کنہِ۔ پیغمبر کریم صلی اللہ علیہ وسلمو پوٚر بیٛاکھ واز۔ فرمووُکھ، من یضیفہ اللیلۃ یرحمہ اللہ۔ کُس سا چھُ ییٚمِس مہمانس راتس مہمان نوٲزی کرن وول، رحم کرٮ۪س پروردگار۔ فقام رجل من الانصار۔ گوٚو شخصا انصٲری مسلمان کھڑا۔ دوٚپُن، انا یا رسول اللہ، بہٕ حض نِمن پانس سۭتۍ، بہٕ حض کھیاون، بہٕ حض چاون۔ کٔرنس تھپھ تہٕ نیوٗن گرٕ۔ ییٚلہِ گرٕ ووت، فقال لامرأتہ، پس لوٚگ وننہِ پننہِ خاندارنہِ، لا تدخری شیئا۔ زوجہ، بہٕ اوسُس یِوان دربار منٛز کُنُے زوٚن واپس۔ از چھُ مےٚ سۭتۍ مہمان رسول صلی اللہ علیہ۔ یہِ کینٛژھا چھُے تہِ أنۍ زِ مہمان سٕنٛدِس خدمتس منٛز۔ اتہِ تھٲیزِ نہٕ بچت کِہیٖنۍ، تھٲیزِ نہٕ بچت۔ خاندارِنۍ چھِ ونان، میانہِ سرتاجہِ، بہٕ کیٛاہ انہٕ تہٕ بہٕ کیٛاہ تھاوٕ بچت؟ فرمووُس، کیٛاہ؟ دوٚپُن، ییٚتہِ چھِ ژۄچہِ کھنجہِ جوڑا، بیٚیہِ چھُ آب، بیٚیہِ چھُ تھوڑا کینٛہہ، ییٚمہِ سۭتۍ گژھِ نہٕ بچن تہِ برابردی۔ ژےٚ کیٛاہ دِمے تہٕ مہمانس کیٛاہ دِمہٕ؟ بچہِ تہِ چھِ فاقے، پانہٕ تہِ چھَس فاقے۔ ژےٚ اوٚنتھم اورٕ مہمان تہِ سۭتۍ، بیٚیہِ چھُکھ پانہٕ تہِ۔ کرے تہٕ کرٕ کیٛاہ؟ دوٚپنس، بہٕ وَنے تجویٖز۔ دوٚپنس، ؤنِو حض، یِم میانہِ ماجہِ چھِ بوزان، کورِ چھِ بوزان، تِم تہِ تھاون توجہ۔ پننِس خاندارس گژھِ دیٖنہٕ کٮ۪ن معاملن منٛز سادُن، مدد کرُن۔ اگر پننِس گرس منٛز تھوڑا کمزوری پیٚیہِ برداشت کرُن، مگر دیٖنس گژھِ نہٕ دیُن کمزور گژھنہٕ۔ جامع دارالسلام ژھانڈِ کُنہِ ساتہٕ رۄپیہِ 100، میون آصف گوٚبُر ژھانڈِ پنٕنۍ یِم دعویٰ سینٹر چلاونہٕ خٲطرٕ رۄپیہِ 100۔ اگر ماز کِلوٗ امہِ رٮ۪تہٕ کھٮ۪موٕے نہٕ، دعویٰ سینٹرس کرو، جامع دارالسلامس کرو، غریٖبن کرو، بیت المال کرہون مضبوٗط۔ یی چھُ ذخیرے آخرت تہٕ توشے آخرت۔ کیازِ؟ گوٚبرۍ میٲنۍ تھاین یاد، عقبہ بن عامر سٕنٛدِ روایتہٕ فرموو محمد رسول اللہ، کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔ ییٚلہِ اولین و آخرینن کرِ جمع پروردگار، حساب کر لگہِ، یہِ چھُ اللہ تعالیٰ بہتر زانان۔ گۄڈٕ گژھن آدم صٲبس نِش علیہ الصلوۃ والسلام، سُہ دپٮ۪کھ، بہٕ ہٮ۪کہو نہٕ کلام کٔرِتھ رۄبس سۭتۍ، مےٚ چھُ ہو تہِ گٔمٕژ کمزوری۔ کتہِ؟ لا تقربا ہذہ، بہٕ چھُسو کُلِس نزدیٖک گوٚمُت، بٕے ونہو، تُہۍ گٔژھِو خلیل الرحمان علی نبینا علیہ الصلوۃ، خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام دپٮ۪کھ، نہ، بہٕ تہِ ہٮ۪کو نہٕ کلام کٔرِتھ۔ وۄنۍ چھُسو بٕے ونان، تُہۍ گٔژھِو موسیٰ علیہ السلامس نِش۔ موسیٰ علیہ السلام تہِ مانہِ نہٕ کلام کرُن۔ تُہۍ گٔژھِو عیسیٰ علیہ السلامس نِش۔ عیسیٰ علیہ السلام تہِ بوہرِ نہٕ کلام کرنس۔ عیسیٰ علیہ السلام سوزِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ تِمو فرموو، پتہٕ ترٛاوٕ بہٕ سجدے مبارک۔ کۭتِس کالس ترٛاونایم رۄب، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ کیٛاہ منٛگہٕ تمہِ ساتہٕ؟ یہِ کینٛژھا تمہِ ساتہٕ منٛگنایم رۄبِ کائنات۔ انسانیت آسہِ ترسان، وۄنۍ گوٚژھ حساب لاگُن پروردگار۔ یپٲرۍ آسہِ آفتاب علی رؤوس الخلائق۔ یِمن انسانن باسہِ، اسہِ باسہِ، سارنٕے باسہِ، مےٚ چھُ کلس پٮ۪ٹھ کنہِ آفتاب۔ حالات کیٛاہ آسن، تہِ چھُ اللہ تعالیٰ بہتر۔ عٲرق کوٗتاہ وَسہِ، گرمی کۭژاہ آسہِ۔ یُس یژھان امہِ گرمی نِش گژھِ مےٚ رۄب دیُن نجات۔ فرمووُکھ، ییٚمۍ دُنیاہس منٛز آسہِ پننہِ دولتُک حصہٕ کوٚرمُت غریب غرباتن، لاچارن، بے بسن منٛز پیش، اسلٲمی بیت المالس پیش، یوٚتتھ تامتھ رۄب حساب ہیٚیہِ۔ حساب کر ہیٚیہِ، تہِ چھُ رۄب زانان بہتر۔ تتہِ چھُ علماء لیکھان، انسانیت آسہِ کھڑا، پتھر بیہنُک آسہِ نہٕ طاقت۔ دۄہ کیٛاہ آسہِ؟ کان مقدارہ 50,000 سنہ۔ تتیُک اکھ دۄہ آسہِ ییٚتہِ کٮ۪ن 50,000 ؤرین برابر۔ ییٚلہِ 50,000 ؤرین برابر دۄہ آسہِ، کھڑا آسہِ روزُن، پتھر آسہِ نہٕ بِہُن کینٛہہ، حالات کیٛاہ گژھِ؟ پانٛژھ شب کٔرۍ ویرناگ کیو مُسلمانو، صُبحن چھِنہٕ 12 بجے تام بستر منٛزٕے أسۍ نیران۔ ژٕ تہِ نہٕ، بہٕ تہِ نہٕ۔ موج چھِ دپان، ہتا، ہور گژھ تا۔ بہٕ اوسُس راتس شبس، أچھ چھِ ٹوٗنہٕ۔ ییٚمہِ ساتہٕ 50,000 ؤرین ہُنٛد دۄہ آسہِ، آفتاب آسہِ اکوے میٖل دوٗر، یُس یژھان چھُ بہٕ گژھٕ اتہِ گرمی نِش بچُن، فرمووُکھ، ییٚمۍ یوٗتاہ ییٚتہِ آسہِ صدقہٕ کوٚرمُت، تٔمِس تھایہِ تیوٗتاہ سایہِ ذاتِ پاکہِ حضرتِ اللہ۔ خاندار چھُ ونان خاندارنہِ، بہٕ ونے تجویٖز، بچن دِ پھشا وشا، از راتس چھِ بچہٕ ساوٕنۍ فاقے۔ بچن چھُنہٕ دیُن، لوریا پوریا ونُکھ کینٛژھا، پننہِ کۄچھِ منٛز للناوُکھ، تِم چھِ ساوٕنۍ فاقے۔ ییٚلہِ وۄنۍ یہِ کینٛژھا ژۄچہِ کھنٛڈا وۄچہِ کھنٛڈا چھِ تہٕ تہِ واتنایکھ مہمان سٕنٛدِس خدمتس منٛز۔ پلوس چھُ وڑا پڑا دیُن، دجہِ چھُ وڑا پڑا دیُن، ڈُپٹس چھُ وڑا پڑا دیُن، ژونٛگ گژھِ ہتہٕ گژھُن۔ ژونٛگ کیٛاہ گژھِ گژھُن؟ اے میانہِ سرتاجہِ، کیٛازِ؟ ییٖتِس کالس دُبارٕ ژونٛگ زالو، اتھ لگہِ مِنٹ کھنٛڈ زالنس، توٚتام کرٕ بہٕ ٲسس آواز، کھٮ۪نٕچ آواز۔ یُتھُے ژونٛگ زالو، یہِ گٔے مہمان، امہِ پتہٕ ؤلِو گٔژھِو تُہۍ تہِ شٲمِل۔ بہٕ دپس، ییٖتِس کالس ژونٛگ زولُکھ، تیٖتِس کالس کھیوٚو مےٚ پنُن حصہٕ۔ خاندارنہِ کھٔژ نہٕ شرارت کینٛہہ۔ خاندارنہِ دوٚپ، یہِ ژٕ مےٚ ونکھ، بہٕ چھَس تہِ کرنہٕ خٲطرٕ۔ یِہوٚے گٔے نیکوکار خاتوٗن۔ أمۍ کوٚر برابر یی۔ عیال شوٚنٛگ فاقہٕ، یہِ سٲیِل کھیووُکھ تہٕ صُبحس پٔرٕکھ بانگ، یِم درٛاے نٮ۪مازِ۔ نٮ۪مازِ ہٕنٛز اِمامت چھُ کرناوان امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام پھِرُکھ تہٕ کوٚرُکھ رویہِ مُبارک مُصلینن کُن۔ معموٗل اوس، کٲنٛسہِ ما آسہِ خواب وُچھمُت، بہٕ وَنکھ تعبیٖر۔ فرمووُکھ، نہ، از نہٕ تعبیٖر کینٛہہ۔ لقد ضحك الله على فلان وفلانة۔ از اوس راتس تبسم فرماوان، از اوس راتس خوشی ہُنٛد اظہار کران فلٲنۍ بندس پٮ۪ٹھ تہٕ فلٲنۍ بندی پٮ۪ٹھ پروردگار۔ حدیثٕکۍ الفاظ چھِ دۄیہِ قٕسمہٕ۔ لقد عجب الله على فلان وفلانة۔ از کوٚر ربن تعجب فلٲنۍ بندس تہٕ فلٲنۍ بندی پٮ۪ٹھ۔ آیتِ کریمہ سوٗزُکھ راتھ کیُتُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ تِم سٲتھی، تِم وفادار چھِ مےٚ کٔرمٕتۍ عطا، یِم پانہٕ محتاج، یِم پانہٕ ضروٗرت مند، مگر پنٕنۍ ضروٗرت تہٕ محتٲجی چھِ تھاوان بالایہِ طاق۔ یہِ ژٕ حُکم چھِکھ کران، تہِ چھی بجا انان یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ اسلام پھہلیو، امے ہمدردی سۭتۍ، امے کردار سۭتۍ، امے گفتار سۭتۍ، امے رفتار سۭتۍ۔ از یۄس بدنٲمی چھِ سٲرسٕے عالمِ دُنیاہس منٛز، سۄ چھِ چانہِ تہٕ میانہِ وجہ۔ اسلامس بدنام کرنہٕ خٲطرٕ چھِ ژٕ تہٕ بہٕ بنیمٕتۍ وجہ۔ از چھُ میون پیغام تۄہہِ یِہوٚے، پنُن علاقہٕ چمکٲیہُن پننہِ اخلاق تہٕ پننہِ کردار سۭتۍ، پننہِ گفتار سۭتۍ، انسانیتس سۭتۍ کٔرِو حسنِ سلوک۔ یہِ مسلک بٲزی ترٲیِو، یہِ پارٹی بٲزی ترٲیِو، أکِس اکھ کٔرِو رحم و کرمُک کردار، أکِس اکھ کٔرِو ہمدردی ہُنٛد کردار، أکِس اکھ کٔرِو بِہی خٲہی ہُنٛد کردار، أکِس اکھ یِیِو بکار، أکِس اکھ بٔنِو مددگار، أکِس اکھ بٔنِو رحم و کرمُک کردار پیش کرن وٲلۍ۔ ییٚلہِ تُہۍ أکِس اکھ کٔرِو رحم و کرمُک کردار، تیٚلہِ تھٲیِو وۄمید، تیٚلہِ کٔرِو آسمان وول رحم۔ اگر أکِس اکھ کوٚروٕ ظُلم، از چھُ ظُلمٕے ظُلم أکِس اکھ۔ بوے چھُ بٲوِس سحر کران، بیٚنہِ چھِ بٲے سٕنٛدٮ۪ن اولادن سحر کران، باین چھُ پانہٕ ؤنۍ فتنہٕ فساد، ہمساین چھُ پانہٕ ؤنۍ فتنہٕ فساد، مٲلۍ پوٚتھن چھُنہٕ پانہٕ ؤنۍ صلح، ماجہِ پوٚتھن چھُنہٕ پانہٕ ؤنۍ صلح۔ دعویٰ چھُ واریاہ، بہٕ تہِ کران دعویٰ، ژٕ تہِ کران دعویٰ۔ ہمسایگی منٛز چھِنہٕ أکِس اکھ سۭتۍ کلام کران، ہمسایگی منٛز چھِنہٕ أکِس اکھ سۭتۍ تعلقات صحیح، رشتہٕ دٲری منٛز چھُ پانہٕ ؤنۍ بگاڑ، تعلقاتن منٛز چھُ پانہٕ ؤنۍ بگاڑ۔ خبر کوٗتاہ شب کٔرتو، 10وے شب ٲسۍتن کٔرمٕتۍ، اگر ہمسایگی منٛز تعلقاتن منٛز اوس بگاڑ، رشتہٕ دٲری منٛز تعلقاتن منٛز اوس بگاڑ، 10وے شب کرنہٕ پتہٕ تہِ گژھِ نہٕ حٲصِل۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، مےٚ کُن تھٲیِو خیال تہٕ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، لا يحل لرجل مسلم ان يهجر اخاه ثلاثة ایام۔ کٲنٛسہِ مُسلمانس چھُنہٕ میون اجازت، سُہ ترٛایہِ پننِس بٲیِس سۭتۍ ترٛیٚیو دۄہو کھۄتہٕ زیادٕ کتھ۔ کٔژو دۄہو کھۄتہٕ؟ یتھ اتھس منٛز، وُنہِ اوسُس بہٕ أکِس جایہِ شام برونٛٹھ، تتہِ تہِ ووٚن مےٚ یہِ کلام، تۄہہِ تہِ ونو۔ اگر ییٚمہِ اتھٕ سۭتۍ، تلوارِ سۭتۍ کانٛہہ کرہون قتل، أمِس کیٛاہ ونن؟ قٲتل۔ کیٛاہ وننس؟ أمِس کیٛاہ سزا چھُ؟ أمِس چھُ اسلٲمی سلطنتس منٛز سزا، یہِ کیٛاہ چھُ کرُن؟ قتل۔ فجزاؤه جهنم خالدين فيها۔ أمِس چھُ اللہ تعالیٰ ہس نِش ہمیشہِ خٲطرٕ جہنم۔ یہِ یی نہٕ جہنم منٛز نٮ۪بر کڑنہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمۍ بٲیِس سۭتۍ کٔر أکِس ؤرِیَس قطع تعلقی، أمِس چھُ تیُتھُے گۄناہ زن تہِ کوٚرُن بوے قتل۔ قٲتلس کوٗتاہ سزا چھُ؟ فجزاؤه جهنم خالدين۔ مگر ییٚمۍ ؤرِیَس آسہِ مُسلمان بٲیِس سۭتۍ کلام کوٚرمُت، گۄناہ چھُس تیُتھُے كقتله، زن کوٚرُن پنُن بوے قتل۔ أسۍ دِمو نظر، سانہِ سۭتۍ ما چھُ بگاڑ؟ سوسایٹی ما چھِ تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ میانہِ وجہ؟ پانہٕ ؤنۍ کٔرِو تعلقات مُسلمان آسنہٕ کِس صوٗرتس اندر مضبوٗط تہٕ مستحکم۔ مسلک بٲزی منٛز مہ کٔرِو أکِس اکھ سۭتۍ بگاڑ تہٕ فساد۔ ہمسایگی منٛز تھٲیِو تعلقات سٮ۪ٹھاہ رٕتۍ۔ کۭتیاہ رٕتۍ؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ صُبحن ژٕ تہٕ بہٕ گُزرو، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، تُہۍ چھِو رۄبن تھٲمٕتۍ گواہ رویہِ زٔمیٖنس پٮ۪ٹھ۔ یِژھ گوٲہی ژٕ دِکھ، سُے سلوٗک یی ژےٚ سۭتۍ کرنہٕ۔ یِژھ گوٲہی یہِ دی، سُے سلوٗک یی مےٚ سۭتۍ کرنہٕ۔ اگر ہمسایو ووٚن، یہِ اوس رُت، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، وجبت علیہ۔ بیٛاکھ تہِ گُزریو تہٕ أمِس تہِ ووٚن، وجبت علیہ۔ فرمووُکھ، دۄشوٕنی ووٚنوٕ تۄہہِ وجبت علیہ۔ فرمووُکھ، گۄڈٕنِکِس گُزرنہٕ وٲلِس مُتعلق دِژ ہمسایو گوٲہی، یہِ اوس رُت۔ فرمووُکھ، یِہٕنٛز گوٲہی کٔر رۄبن قبوٗل، أمِس کوٚر جنت وٲجِب پروردگارن۔ بیٛاکھ اکھ گُزریو، ہمسایو ووٚن، أمۍ ٲسۍ أسۍ تنگ أنۍمٕتۍ، اَسہِ گوٚو تکلیٖف نِش آزٲدی حٲصِل۔ فرمووُکھ، وجبت علیہ، أمِس کوٚر جہنم وٲجِب پروردگارن۔ لہذا مُسلمانو، تعلقات تھٲیِو پانہٕ ؤنۍ سٮ۪ٹھاہ رٕتۍ۔ یی چھُ ییٚمہِ ماہِ رمضانُک لُبِ لُباب۔ پانٛژھ مِشیٖن چھِ اَسہِ جمع کرنہِ، یِمو تھٲو ڈسٹرکس ذمہٕ دٲری۔ بہٕ چھُس نہٕ زانٛہہ یورٕ ونان، البتہ مےٚ چھِ سۭتۍ کینٛہہ پنٕنۍ مُسلمان بٲے۔ اکھ مِشیٖن دی میون گاسی صٲب انشاءاللہ، سیٖلہِ مِشیٖن یۄس زن چھِ ییٚمہِ ویرناگ یوٗنٹ خٲطرٕ انشاءاللہ، ویرناگ تحصیٖل خٲطرٕ۔ اکھ مِشیٖن دی انشاءاللہ میون گاسی صٲب، بیٛاکھ مِشیٖن دِمہٕ بہٕ۔ کٔژ گٔے؟ بیٛاکھ مِشیٖن دی میون راجہ مقبول صٲب انشاءاللہ۔ بیٛاکھ مِشیٖن دی انشاءاللہ عمیر صٲب۔ بیٛاکھ مِشیٖن دی انشاءاللہ ایڈوکیٹ رئیس صٲب۔ یِم پانٛژھ ناو لیکھ ژٕ۔ اکھ گٔے میٲنۍ، بیٛاکھ گٔے گاسی صٲبٕنۍ، بیٛاکھ گٔے راجہ مقبول صٲبٕنۍ ایڈوکیٹ، بیٛاکھ گٔے ایڈوکیٹ رئیس صٲبٕنۍ، بیٛاکھ گٔے عمیر حجازی صٲبٕنۍ۔ یِم پانٛژوے مِشیٖن گٔے ضلع جمعیت کہِ طرفہٕ ویرناگس انشاءاللہ العزیز یتھ شبس منٛز۔ یہِ کینٛژھا مےٚ حُکم اوس کوٚرمُت پنٕنۍ یہِ حظ یہِ صدر تحصیل صٲبن، تہٕ بہٕ کرٕ پننٮ۪نٕے یِمن عزیزن تہٕ شفیقن، بہٕ چھُس نہٕ زانٛہہ یورٕ ونان، البتہ یہِ تحصیل چھُ مےٚ واریاہ زیادٕ ٹوٹھ ییٚمہِ لحاظ کہِ یتھ منٛز چھِ جوانن ہٕنٛز کثرت تہٕ بُزرگ چھِ کمٕے، یِم یِمن سرپرستی چھِ کران۔ بُزرگن چھُس بہٕ واریاہ زیادٕ احترام کران تہٕ یِمن چھُس انشاءاللہ واریاہ زیادٕ محبت کران۔ یِمو یُس کردار ہوو، سُہ چھُ واریاہ زیادٕ تھوٚد تہٕ بوٚڑ۔ البتہ آز ووٚن آصف صٲبن اورے، یہِ حظ چھُ کرُن گِو اینڈ ٹیک۔ ژٕ دِ حظ پانٛژھ مِشیٖن، أسۍ دِمو بناتس انشاءاللہ واریاہ زیادٕ آز معاونت۔ بہٕ وٕچھِ کُس کُس دی معاونت انشاءاللہ۔ یا چھُ اوٚڑ دۄہ دیُن، یا چھُ اکھ دۄہ دیُن بناتس۔ اوٚڑ دۄہ چھُ 7,500، اکھ دۄہ چھُ 15,000۔ بہٕ وٕچھِ نفر 50 وۄتھن کم از کم تھوٚد، یِم دپن أسۍ دِمو اوٚڑ اوٚڑ دۄہ تہٕ اکھ دۄہ ؤریس منٛز، ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِ۔ ؤریس منٛز ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِ، تمہِ ساتہٕ دِیِو یہِ اوٚڑ دۄہ پننہِ صدقُک خیراتُک، پننہِ حلال مالُک۔ انشاءاللہ کم از کم گژھن 50 نفر تھوٚد وۄتھٕنۍ، یِم زن آسہِ اوٚڑ دۄہ یا اکھ دۄہ دِنہٕ مدرسۃ البنات خٲطرٕ۔ انشاءاللہ العزیز رب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ دعا کرو، تمہِ پتہٕ پرو نمازِ وتر انشاءاللہ، تتھ منٛز تہِ کرو ربس زارٕ پار۔ عرش والہِ، اگرچہ یِم جوانٕے چھِ ییٚتہِ، مگر یِہنٛدۍ حوصلہٕ تہٕ یِہُنٛد یُس زن شوق و ذوق چھُ، سُہ چھُ آسمانس سۭتۍ چھُوان۔ پروردگارا، یِمن کٔرزِ پنٕنۍ تایید و نصرت عطا، یِمن کٔرزِ پنُن غیبی مدد عطا۔ پروردگارا، یس یہِ حاجت تس تہِ روا۔ ماہ رمضان کہِ ٲخری رٲژ منٛز چھِ أسۍ وٕنکیٚنس طاق رٲژ منٛز۔ أسۍ چھِ آمٕتۍ واریاہ زیادٕ پُر وۄمید چٲنِس دربارس اندر۔ پروردگارا، از أنۍ زِ سٲنۍ اُمید بجا۔ پروردگارا، از کٔرۍ زِ سانٮ۪ن حاجاتن روٲیی، از کٔرۍ زِ سٲنۍ ہم تہٕ غم دوٗر، از کٔرۍ زِ سٲنۍ پریشٲنی دوٗر، از کٔرۍ زِ سٲنۍ نوتوٲنی درگُدر، از کٔرۍ زِ قرض دارن ہٕنٛدِس قرضس نکھوت، از کٔرۍ زِ ماجن کورٮ۪ن ہٕنٛدۍ ٲوِل تہٕ زٲوِل مسلہٕ حل، جوانن ہٕنٛدۍ ٲوِل تہٕ زٲوِل مسلہٕ حل۔ پروردگارا، از دیٖزِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات، از دیٖزِ زبٲنہِ ہٕنٛدِ شر نِش نجات، اتھ شر نِش نجات۔ از کٔرۍ زِ بے اولادن اولادِ صالح عطا۔ از کٔرۍ زِ سارنٕے یِم تہِ گُزریمٕتۍ، تِمن کٔرۍ زِ قبر پرنور، لحد کٔرۍ زِکھ پرنور۔ محمد اشرف وانی، غلام قادر بٹ، محمد عامر خان، آصف احمد، غلام حسن میر، غلام احمد پڈرو، غلام رسول ملک صاحب، ولی محمد صوفی صاحب اور ذیشان جہانگیر صاحب، غلام نبی گنائی صاحب، بلال احمد بٹ صاحب، جہانگیر صاحب، جنہوں نے جمعیت اہل حدیث ویرناگ کے لیے زمین وقف کی، ان کے لیے خصوصی دعا۔ یِمن سارنٕے ہٕنٛدِ خٲطرٕ، یِمو تہِ اسہِ اتھ اندر یِم گُزریمٕتۍ، قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور، لرِ لرِ کٔرنکھ جنت عطا، ہٲینکھ اللہ تعالیٰ پنُن دیٖدار، دیٖدار بہ مشرف کٔرنکھ، قبرِ ہٕنٛدِ تنگی تہٕ تاریکی نِش دِنکھ نجات۔ یِمو یہِ جامع آباد کرنس منٛز قلمے، قدمے، سخنے، درہمے، امام محترم، خطیب محترم، انتظامیہ، صدر محترم، مصلین، یِمن سارنٕے ول عزتُک دستار، وقارُک دستار۔ کلثومہ بانو چھِ بیمار، شفایہِ کاملہ۔ آسیہ مشتاق چھِ بیمار، شفایہِ کاملہ۔ فرضی بیگم چھِ بیمار، شفایہِ عاجلہ۔ منیرہ بیگم چھِ بیمار، شفایہِ عاجلہ۔ عائشہ بانو چھِ بیمار، شفایہِ عاجلہ۔ سردارہ بیگم چھِ بیمار، شفایہِ کاملہ۔ حمیرہ بشیر چھِ بیمار، شفایہِ عاجلہ۔ راجہ بانو چھِ بیمار، شفایہِ عاجلہ۔ زرینہ بیگم چھِ بیمار، شفایہِ کاملہ۔ صدیق صاحب چھِ بیمار۔ واریاہ عزیز، شفیق، ٹٲٹھۍ، گوٚبٕرۍ، واریاہ گوٚبرِ نظرِ اسہِ سارنٕے وٕچھان، تۄہہِ سارنٕے سرپرست، مےٚ ہٮ۪تھ سرپرست، ییٚمۍ واریاہ ییٚمہِ جماعت خٲطرٕ چھِ پنٕنۍ زرین مشورٕ پیش کٔرمٕتۍ، یُس أکِس أکِس بچس چھُ کنس تل ونان، یِتھ پٲٹھۍ پٔکِو، یِتھ پٲٹھۍ پٔکِو۔ وٕنکیٚنس چھِ واریاہ کالہِ ہٮ۪تھ بیمار۔ عرشہِ والہِ، ژٕ چھُکھ زانان، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ شگفتہ اختر چھِ بیمار، شفایہِ کاملہ۔ یاور بلال چھُ بیمار، شفایہِ عاجلہ۔ نامعلوم اکھ بوے بیمار، شفایہِ کاملہ، شفایہِ عاجلہ۔ اے زانن والیو رۄبہ، ژٕ چھُکھ علیم بذات الصدور۔ مےٚ چھُنہٕ معلوم کٔمِس کُس حاجت چھُ، مگر ژٕ چھُکھ سارنٕے ہُنٛد حاجات زانن وول۔ عرشہِ والہِ، أسۍ ہے انعام رٹنہِ آمٕتۍ، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ ایک بھائی جو کہ صف میں بیٹھا ہوا ہے، ان کے لیے اولاد صالح۔ پروردگارا، کرُکھ اولاد صالح عطا، اولاد سٕنٛز نعمت کرُکھ عطا۔ بیٛاکھ اکھ بوے، پروردگارا، أمِس تہِ کر اولاد صالح عطا۔ یِم بے روزگار، تِمن کر رُت روزگار عطا۔ یِم قرض دار، تِہنٛدِس قرضس کر نکھوت۔ پروردگارا، یہِ ییٚتھٮ۪نس سیرِ ہُنٛد انتظام کرنس منٛز یِمو پنُن حلال مال چھُ پیش کوٚرمُت، پروردگارا، یِمو رضاکارو صبح پٮ۪ٹھ رُدس اندر پنُن یہِ پان چھُ أدرٮ۪رس منٛز پیش کوٚرمُت، یِہنٛدِ والدینن ہٕنٛدِ خٲطرٕ تہٕ احباب و اقاربن تہٕ یِہنٛدِ خٲطرٕ بنٲوۍزِ یہِ توشۂ آخرت، صدقہ جاریہ۔ یِمن کٔرۍزٮ۪م امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ یہِ مصٲیبت تہٕ مُشکلاتن منٛز مےٚ سان گرفتار، تۄہہِ سان گرفتار، از کٔرۍزِ سانہِ وِرگٔمژِ نایہِ تار عطا۔ از کٔرۍزِ سانٮ۪ن مُشکلن سہل تہٕ آسان۔ از کٔرۍزِ اسہِ سارنٕے بے اولاد گوٚبرن، بے اولاد کورٮ۪ن اولاد صالح عطا۔ پروردگارا، از کٔرۍزِ سٲنِس قرضس نکھوت، از کٔرۍزِ سٲنۍ دٲنِستہٕ نادٲنِستہٕ گۄناہ معاف۔ پروردگارا، از کٔرۍزِ سارنٕے مُسلمانن کامیٲبی تہٕ کامرٲنی اندر جاے۔ از کٔرۍزِ سٲری مُسلمان یتھ دُنیاہس اندر عزت و وقارس اندر پیش، آخرت تہِ کٔرۍزِ سُرخ رویی اندر پیش۔ یہِ جامع تھٲوۍزٮ۪ن ہمیشہِ دیٖن کٮ۪ن اور اسلام کٮ۪ن خدامن اندر شامل، ییٚمہِ ذٔریعہٕ کٔرۍزِ انسٲنیتس نفع، مُسلمانن نفع واتناونُک کردار، گفتار تہٕ رفتار پیش۔ یِم امہِ خٲطرٕ کوشاں، تِمن ؤلۍزِ عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ یتھ تحصیلس، یِمن معصوم میانٮ۪ن گوٚبرن کٔرۍزِ پنُن غیبی مدد عطا۔ یِمن سورٲوۍزِ نہٕ زانٛہہ پنٕنۍ رحمت، پنُن کرم، پنُن فضل۔ یِم تھٲوزٮ۪کھ ہمیشہِ پننِس مددس اندر، پننِس کرمس اندر، پننِس فضلس اندر۔ یِم یِمن بُزرگ چھِ، یِہُنٛد سایہِ تھٲوزٮ۪کھ دراز۔ یِمن کٔرۍزِ سارنٕے دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ عزت و وقار عطا۔ یِم دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، اڑٮ۪ن ماجہِ بیمار، اڑٮ۪ن مٲلۍ بیمار، اڑٮ۪ن بے روزگٲری ہُنٛد مسلہٕ، زانن والیو رۄب، سارنٕے ہٕنٛدۍ حاجات کٔرۍزِ روا، میٲنۍ حاجات تہِ کٔرۍزِ روا، یِہٕنٛدۍ حاجات تہِ کٔرۍزِ روا۔ ماہِ رمضان کٮ۪ن خۄش قسمتن منٛز کٔرۍزِ شُمار۔ یِہٕنٛز ژےٚ سحری، افطٲری، یِہُنٛد ژےٚ دُعا، یِہُنٛد ژےٚ قیام اللیل، یِہُنٛد ژےٚ صدقات و خیرات، یِہُنٛد ژےٚ زکوٰۃ، یِہٕنٛز ژےٚ فیٲضی، یِہٕنٛز ژےٚ سخاوت، یِہٕنٛز ژےٚ ذکر و اذکار، یِہٕنٛز ژےٚ تلاوت کٔرٕتھ قبوٗل۔ اسہِ تہِ کٔرۍزِ تِمنٕے منٛز شُمار، اسہِ تہِ کٔرۍزِ تِمنٕے منٛز شُمار۔ یا ماہِ رمضان اختتام گژھنہٕ برونٛٹھٕے کٔرۍزِ اسہِ مغفور و مرحوم، اسہِ کٔرۍزِ مغفرتس اندر جاے، اسہِ کٔرۍزِ رحمتس اندر جاے، فضل و کرمس اندر جاے۔ پٔتِم اندٕ کٔرۍزِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲوزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یۄس مےٚ گُزٲرِش کٔر ویرناگ کٮ۪ن تمام غیور مُسلمانن نِش، اطراف و اکناف کیو تمام مُسلمانن نِش چھِ مےٚ وۄمید، تُہۍ کٔرِو انشاءاللہ میانہِ عرض داشتس پٮ۪ٹھ عمل۔ اوٚڑ اوٚڑ دۄہ تہٕ اکھ اکھ دۄہ کٔرِو تُہۍ انشاءاللہ امہِ پننہِ محبوب ادارٕ خٲطرٕ پیش، ییٚتہِ وٕنیُک تامتھ تۄہہِ 191 عالمہ چھِ آمژٕ حوالہٕ کرنہٕ، 41 حافظہ چھِ آمژٕ حوالہٕ کرنہٕ، تہٕ یُہُس تہِ نیرن انشاءاللہ رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ 36 پٮ۪ٹھ 42 عالمہ انشاءاللہ۔ یِم چھِ اکھ اکھ عالمہ 30 30، 40 40 بچی پرناوان، تِم 40 40 بچی پرناون بیٚیہِ 20 20، 10 10۔ یہِ کوٗتاہ زیٖٹھ لٔنٛڈ بنہِ، یہِ کوٗتاہ زیوٗٹھ صدقہ جاریہ روزِ۔ تھٲیِو پننہِ زندگی منٛز پننہِ خٲطرٕ توشۂ آخرت تہٕ صدقہ جاریہ۔ بنٲیِو اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز پنُن نام یِمن اندر کہِ یِمو چھِ دیٖنس کٔرمٕژ خدمت۔ مےٚ چھِ پوٗرٕ وۄمید ییٚمہِ علاقہٕ کٮ۪ن تمام مُسلمانن نِش تۄہہِ چھُ اللہ تعالیٰ ہن جذبہ ایثار، تۄہہِ چھُ اللہ تعالیٰ ہن سخاوتُک کردار، فیٲضی ہُنٛد کردار کوٚرمُت عطا۔ 10 30 نفر، 50 نفر وۄتھن تھوٚد، بہٕ تہِ وۄتھٕ تھوٚد۔ یِم اوٚڑ اوٚڑ دۄہ تہٕ اکھ اکھ دۄہ دِن۔ اکھ دۄہ گوٚو میون تہِ، اوٚڑ دۄہ گوٚو تُہُنٛد تہِ۔ بہٕ وٕچھِ اوٚڑ اوٚڑ دۄہ کُس کُس وۄتھِ تھوٚد۔ انشاءاللہ یِم ییٚتہِ مُسلمان چھِ تشریف فرما، کم از کم وۄتھن 50 مُسلمان تھوٚد انشاءاللہ، یِم زن امہِ خٲطرٕ اسہِ اوٚڑ اوٚڑ دۄہ تہٕ اکھ اکھ دۄہ کرن پیش۔ رۄب کَرِوٕ پننِس خٲر و برکتس اندر جاے، بیٚیہِ کَرِوٕ اللہ تعالیٰ پننِس فضل و احسانس اندر جاے۔ وٕنکیٚس چھُنہٕ ضروٗری کینٛہہ تُہۍ دِیِو 6 رٮ۪تۍ، 8 رٮ۪تۍ، 4 رٮ۪تۍ، ییٚمہِ ساتہٕ تُہۍ وٕنکیٚس لیکھنٲیِو ناو، بیٚیہِ لیکھنٲیِو پنُن اوٚڑ دۄہ تہٕ بیٚیہِ دِیِو اَسہِ فون نمبر، پتہٕ کرو أسۍ وِزِ وِزِ تۄہہِ انشاءاللہ العزیز اطلاع۔ اَسہِ کٔرِو سا پنُن حق ادا۔ رب العالمین کرِ تۄہہِ تہِ پننِس رحم و کرمس اندر جاے تہٕ اَسہِ تہِ کرِ پننِس رحم و کرمس اندر جاے تہٕ سون شب کرنٲیِن اللہ تعالیٰ پننہِ دربار قبولیتس اندر، تۄہہِ تہِ کٔرنِو رحم و کرمس اندر جاے، فضل و احسانس اندر جاے۔ بہٕ چھُس تمام مُسلمانن ہُنٛد مشکور و ممنون، یِمو دوٗر دراز علاقو پٮ۪ٹھ تشریف أنِتھ یتھ مجلس رونق بخش، یِمو سحری خٲطرٕ انتظام چھُ تھوٚومُت۔ اگر از کمٕے تہِ پیٚیہِ کھیوٚن، یِمن دوٗر دراز علاقو پٮ۪ٹھ یِم آمٕتۍ چھِ، تِمنٕے دِمو ترجیح۔ یِم نزدیٖکٕکۍ چھِ، تِم گژھن انشاءاللہ العزیز پننٮ۪ن پننٮ۪ن گرن۔ تہٕ یِم دوٗر پٮ۪ٹھ، شُپین پٮ۪ٹھ چھِ مےٚ نظرِ یِوان، پُلوامہِ پٮ۪ٹھ چھِ مےٚ نظرِ یِوان، تہٕ باقٕے علاقو پٮ۪ٹھ چھِ مےٚ نظرِ یِوان، یِمنٕے مہمانن دِمو انشاءاللہ ترجیح۔ تہٕ أسۍ یِم نزدیٖکٕکۍ چھِ، أسۍ ہٮ۪کو گرٕ تہِ گٔژھِتھ انشاءاللہ العزیز۔ یِم دوٗر دراز علاقو پٮ۪ٹھ چھِ آمٕتۍ، تِمنٕے دِمو أسۍ ترجیح۔ رب العالمین کرِ تِمن تہِ خیر، تۄہہِ تہِ خیر تہٕ اسہِ تہِ خیر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔